نبی اکرم صلی اللہ علیہ وسلم فرموو، ییٚلہِ اکھ بندٕ چھُ بیدار گژھان صُبحن، کیٛاہ چھُ گژھان؟ اگر یہِ بیدار گٔژھِتھ ڈائریکٹ آو مسجد فجرس، أمِس چھُ گژھان اَتہِ اللہ تعالیٰ سُنٛد جنڈٕ عطا۔ بیٚیِس حدیثس منٛز چھُ، پتہٕ چھُس رۄب دِوان آلو، دپان چھُس، او میانہِ بندٕ، ژےٚ کوٚرتھس پہرس یاد، بہٕ تھاوتھ دۄہس یاد۔ ہاں، بہٕ تھاوتھ، کٲشِر پٲٹھۍ ونے، رۄب چھُس دپان، دُکان ترٛاوٕنۍ گٔے چٲنۍ کٲم، گرٛاکھ سوزٕنۍ گٔے میٲنۍ کٲم، تھر رَو ژٕ، دانہِ کڑٕ بہٕ، کھاد دوا گٔے چٲنۍ کٲم، ژوٗنٛٹھۍ کڑٕ بہٕ، پر ژٕ، نوکری دِمہٕ بہٕ۔ ییٚلہِ قرضس منٛز پھسکھ، اتھٕ روٚٹ کرے بہٕ۔ ییٚلہِ مُصیبتس منٛز گژھکھ، اتھٕ روٚٹ کرے بہٕ۔ اگر فجر پرن نہٕ کینٛہہ، یہِ گوٚو بازر یا باغس منٛز، أمِس چھُ یِوان شیطان سُنٛد جنڈٕ عطا کرنہٕ۔ رۄب چھُس دپان، نہ کوٚرتھس ژےٚ یاد، نہ کرتھ بہٕ یاد۔ بہٕ دِمے مثال۔ مثال چھُس بہٕ دِوان اَمہِ موٗجوٗب، اَمہِ سۭتۍ گژھان سمجھُن سہل نا۔ بوز مثال بلاے لگے۔ سکوٗل چھُو گٔمٕتۍ لگ بگ سٲری نا؟ یِم نہٕ گٔمتی آسن تہٕ تِم سمجھن نہٕ سۄ فیٖلِنٛگ بہرحال کینٛہہ۔ یِم وۄنۍ گٔمٕتۍ، تِمن سمجھٲیزیو سۄ فیٖلِنٛگ پتہٕ نٮ۪برٕ کَنۍ۔ سکوٗلس منٛز چھِ صُبحٲے صُبحٲے گژھان گۄڈٕ اٹینڈنس، تی چھا گژھان؟ ٹیٖچر دپان، "ہے، فلٲنی چھا؟" یِم نیران، "پریزنٹ سر"، أڑۍ دپان، "لبیک سر"، أڑۍ کران، "یس سر"۔ شُرۍ چھِ تتھ پرز اینجاے کران، دِوان کرٛٮ۪کہٕ۔ اٹینڈنس کیٛازِ گژھان؟ اتھ چھِ سکوٗل وٲلۍ واریاہ فضیلتہٕ ونان، خصوٗصیت، مگر یۄس مےٚ آیہِ خصوٗصیت سمجھ اکھ۔ ٹیٖچر چھُ کران اَمہِ موٗجوٗب اٹینڈنس کہِ یہِ شُر ووت اَسہِ نِش، وۄنۍ چھُ دۄہس ذِمہٕ کس؟ یی چھا؟ اگر سکوٗل ٹایمِنٛگ دوران بچس گوٚو ایکسیڈنٹ، اللہ تعالیٰ دِیِن نجات، یہِ کھسہِ ٹیٖچرن؟ کھسیا؟ اگر وۄنۍ بچس گوٚو سکوٗلس نٮ۪برٕ کَنۍ ایکسیڈنٹ، وردی تہِ چھِ لٲگِتھ، پُلیٖس آو، تِمو لگٲو چھان بیٖن، سکوٗل ٹیٖچرو دوٚپُکھ، ہتہٕ حظ، أمِس چھَنہٕ اٹینڈنس ییٚتہِ، یہِ چھُنہٕ آز سکوٗل آمُت، أسۍ کیٛاہ کرہوس؟ یہِ کھسیا ٹیٖچرن؟ اٹینڈنس ما چھےٚ یہِ؟ فجر نماز چھِ اٹینڈنس رۄب سٕنٛدِس دربارس منٛز۔ رۄب چھُ دپان، ژٕ ترٛاو اٹینڈنس، ذِمہٕ چھُکھ، یہِ پتہٕ یہِ سُہ کھسے بہٕ۔ نہٕ اٹینڈنس ترٛٲوِتھ، نیر پانے وٲلۍ زِ نکھٕ۔ خودکشی کٕمو کران؟ دپان جوان۔ کٕمو جوان؟ جوانن چھِ زٕ قٕسم، پڑھا لکھا کِنہٕ ان پڑھ۔ دپان ہتا پڑھا لکھا بِچٲرۍ کاندٕرۍ کٲم، رنٛگ کٲم کران، تِم ٲسۍ زینان۔ خودکشی کٕمو کٔر؟ پڑھا لکھاو۔ ان پڑھ کتہِ؟ کامہِ کتہِ؟ ڈپریشنٕکۍ شکار کٕم؟ پڑھا لکھا۔ مےٚ چھُ گژھان افسوس، واللہ، ییٚلہِ جوان یِوان M Phil, M Tech, B Tech کٔرِتھ، کیٛاہ؟ أمِس کۭژاہ ڈگری چھِ؟ أمِس کوٗتاہ ٹیلنٹ گژھِ آسُن؟ یہِ گژھِ نا پنہٕ پترس 200 بناوُن؟ یہِ چھُ وۄنۍ دپان، "اوٚبجِیو، مےٚ دِ 10 رۄپیہِ وَن صابن۔" ییٚلہِ ڈگری وول چھُنہ کران غٲر محرمن فون ڈگری کٔرِتھ، ییٚلہِ یِم ڈگری چھِنہ گٔنٛزراوان، پیاس چھُ پھکان۔ یِم آسان پتہٕ کران غٲر محرم فون، "کھیوٚتھے؟ چیوٚتھے؟ ہتہٕ نادانہ، ژےٚ ہا پوٚرُتھ، نالیج is power. ژٕ چھُکھ پاورفُل انسان، ژٕ چھُکھ ٹیلنٹڈ۔ ییٚمۍ ایم فِل کوٚر، ییٚمۍ ایم ٹیک، بی ٹیک کوٚر، بی ایس سی نرسنگ کٔر۔" شُپیَس چھُ وۄنۍ غٲر محرمن فون کرُن، ہتہٕ ژےٚ پتہٕ پتہٕ پکُن۔ یہِ وُنہِ دپان، "کھیوٚوا؟ چیوٚوا؟" ژٕ گژھکھ آسُن ساینٹِسٹ، ژٕ گژھکھ آسُن ڈاکٹر، ژٕ گژھکھ آسُن انجینئر۔ یہِ وُنہِ بِہِتھ وٕچھان کانٛدرٮ۪ن تماشہٕ، یِمو کۭژاہ ژۄچہِ کٕنۍ، اور کُس کُس آو۔ پڑھا لکھا، سٲری چھِنہٕ ہِوی بہرحال۔ بہٕ چھُس دپان، یِم کیٛازِ گٔے پٔرِتھ گُمراہ؟ وجہ، أمۍ پوٚر واریاہ، تَتھ چھُے مُبارک۔ أسۍ چھِ دَپان مُسلمان گژھِ آسُن آل راوُنڈر، مگر جگر گوشا، یوٗت پٔرِتھ آوُکھ نہٕ ژٕ مسجد منٛز کینٛہہ، رۄبَس کَرِہَکھ منٛگہٕ منٛگہٕ۔ ژٕ کَرِہَکھ نہٕ خۄدکٔشی، ژٕ گژھِ ہَکھ نہٕ ڈِپریشنُک شِکار۔ اگر جوان سون دۄہَس یی پانٛژِ لَٹہِ مسجد، پَتہٕ کَرِ دۄہَس پانٛژِ لَٹہِ منٛگہٕ منٛگہٕ، رۄبَس دَپہِ دۄہَس پانٛژِ لَٹہِ، "رۄبا، مےٚ دِ روزگار، بہٕ چھُس بے روزگار۔" دۄن دۄہَن کٔژ دُعا گٔے؟ 10۔ 10 دۄہن دِیِو پانٛژِ سۭتۍ ضرب، تِم گٔے 50 دُعا۔ ییٚلہِ جوان 50 لٹہِ منٛگہِ رۄبس روزگار، سُہ دِیَس نا؟ ییٚلہِ رٮ۪تس پرِ نٮ۪ماز، پتہٕ منٛگہِ دُعا، تِم گٔے 150 دُعا۔ ہیا، کرورہا ماجو کھۄتہٕ تہِ زیادٕ محبت کران پروردگار۔ اگر بے اولاد چھُکھ، رۄبس دپ دِ، دی۔ اگر بے جوڑ چھُکھ، رۄبس دپ دِ، دی صالح جوڑ۔ اگر بے روزگار چھُکھ، رۄبس دپ دِ۔ اگر بے ہدایت چھُکھ، رۄبس دپ دِ ہدایت۔ مگر أسۍ چھِ وۄتھان ہوٗنۍ مٔنٛدۍ اَندَن نِندرِ۔ یُس نہٕ فجر نٮ۪ماز پَرِ، سُہ کیٛاہ کَرِ دُنیاہَس فتح؟ ییٚتہِ چھُ کانٛہہ؟ بوز، جس کو، جوانا، یہِ تھاو دِلَس پٮ۪ٹھ لیکھِتھ۔ کُنہِ ساتہٕ ما گژھِ شوق، بہٕ وَنہٕ ہا حافظ صٲبَس، مےٚ کَر نصیحت کانٛہہ الگ، نہ؟ چھُنہ کُنہِ ساتہٕ پٔرسنل وَنان کانٛہہ، بہٕ کَرٕ آز مسیج، نصیحت کَر۔ بوز نصیحت کھُل کے۔ جس قوم کو آفتاب بیدار کرتی ہے، وہ قوم ذلیل ہوتی ہے۔ جو قوم آفتاب کو جگاتی ہے، وہ قوم عروج پاتی ہے۔ اَسہِ چھُ کران بیدار آفتاب۔ لاسٹ کلام وَنَے، بس پتہٕ کرے اختتام۔ أکِس بُزرگس آو پرٛژھنہٕ، ہتہٕ حظ بُزرگ صٲب، ہوٗنۍ چھِ زٮ۪وان شےٚ شےٚ ٲٹھ ٲٹھ، چھِنہ؟ تیٖر زٮ۪وان اکھ یا زٕ۔ تیٖر زٮ۪وان دُنیاہس منٛز مگر زیادٕ تیٖری۔ زٮ۪وان کٕم زیادٕ مگر؟ شرٛاکھ کٕمن پتہٕ؟ تیرنٕے۔ مگر تیٚلہِ تہِ کٕم زیادٕ؟ ہوٗنۍ ٲسۍ زٮ۪وان زیادٕ، تیٖر کیٛازِ زیادٕ تیٚلہِ؟ بُزرگن دوٚپُکھ، ہوٗنۍ چھِ زٮ۪وان زیادٕ، تیٖر زٮ۪وان کم، مگر ہونٮ۪ن چھِ بے برکتی، تِم چھِ اَمی کم۔ تیرٮ۪ن چھِ برکت، تِم چھِ زیادٕ۔ بُزرگس آو پرٛژھنہٕ وجہ، تٔمۍ دوٚپ، ہوٗنۍ چھِ راتس روزان بیدار، لُکن تھاوان وۄپھراے سۭتۍ بیدار، عام فجرس ترٛاوان لر، تِمن چھِ بے برکتی۔ تیٖر چھِ فجرس آسان بیدار، تِمن چھِ برکت۔ ییٚلہِ ہونٮ۪ن فجرس شۄنٛگِتھ بے برکتی گژھِ، ژےٚ تہِ مےٚ وسہِ دُسٲسنن ہٕنٛز بٲرِش، ژٕ شۄنٛگکھ 9 بجہِ تام۔ ہاں؟ 9 بجہِ چھُکھ وۄتھان، وۄنۍ چھُس رۄبہٕ آز ترٛاو تہٕ رُدٕ بدل بٲرِش، دُسٲسۍ۔ ہتا جگرا۔ فجر نماز چھُ رۄبس ٹٲٹھ۔ والفجر، قسم چھُم فجر نمازِ ہُنٛد۔ فجر نماز کتھ وقتس پران؟ صُبحن کِنہٕ شامس؟ صُبحن۔ صُبحٕکۍ وقتُک کھیوٚو رۄبن قسم۔ والصبح اذا تنفس، قسم چھُم صُبحٕکۍ وقتُک۔ صُبحُک وقت گٔے برکت۔ نیر پَر سیٖرت چہِ کِتاب، نبی صٲب کر سپدِمٕتۍ تولُد۔ تتہِ آسہِ لیکھِتھ صبح کا سہانا وقت تھا۔ آفتاب کر گژھان بیدار؟ دپان صبح کا سہانا وقت تھا۔ لوسان کر؟ انہِ گٔٹِس۔ بیدار کر گژھان؟ اسہِ ٲسۍ پرٛٲنۍ ونان گرن منٛز، دپان ٲسۍ بازرٕ کٕنو برکت۔ دپان ٲسۍ، اسہِ اوس پون اکھ بُزرگ ونان نا، اللہ تعالیٰ کٔرِنس جنت عطا، سُہ حظ گُزریو۔ دپان اوس برکتس چھُ شےٚ قٕسم۔ مےٚ نہ حظ چھا پَے تٔمۍ چھا کِتابہِ منٛز، سُہ اوس ونان پرٛٲنۍ پٲٹھۍ بِچورا۔ ییٚلہِ وۄنۍ صُبحن ژھانٛڈِ مےٚ کانٛہہ، اَتھ دِ حظ حوالہٕ، یہِ کَتہِ چھُ بُخاریَس منٛز؟ بُزرگا اوس وَنان۔ دَپان اوس، برکتس چھِ شےٚ حِصہٕ۔ کٔژ حِصہٕ؟ دوٚپُن، پانٛژھ چھِ بازرٕ کٮ۪ن، اَکھ چھِ گامہٕ کٮ۪ن۔ پَتہٕ ٲسۍ أسۍ دَپان، کیٛازِ؟ دوٚپُن، گامٕکۍ چھِ آسان شۄنٛگتھٕے، بازرٕکۍ چھِ آسان توٚتام کٔرمٕژ سیل 3-3 ساسَن۔ پَتہٕ دوٚپُن، یۄس اَکھ حِصہٕ چھُنہٕ آسان برکت گامہٕ کٮ۪ن، سۄ چھِ آسان پرٛاران 9 بَجہِ تام، یِم ما چھِ وۄتھنٕے، سۄ تہِ چھِ پَتہٕ ژَلان کُکُن، بازر کُن۔ ژوٗنٛٹھۍ ہِرن بنٛد۔ اورٕ اوٚن تشریف رسول اکرم صلی اللہ علیہ وسلم۔ غالباً اوس یہِ مُسلمان یا یہوٗدۍ، پوٗرٕ چھُم نہٕ ذہنس منٛز۔ اورٕ اوٚن تشریف رسول اکرم صلی اللہ علیہ وسلم۔ ہِرنہِ دِژ پننہِ بولہِ منٛز کرٛٮ۪کھ، یا رسول اللہ۔ نبی صٲب اوٚن توٚتھُے، فرموس، کیٛاہ ہے؟ دوٚپُن، مےٚ کر تہٕ حظ سُفٲرِش، بہٕ اوسُس دپان تُہۍ کر یِیِو یپٲرۍ۔ ییٚمۍ حظ تھوٚوُس بنٛد، بچہٕ زٕ چھِم ہُپٲرۍ پہاڑس ہُمٮ۪ن، بہٕ چاوناوہا دۄد۔ نبی صٲب فرموس، میانہِ گارنٹی پٮ۪ٹھ ترٛاوُن یَلہٕ۔ اللہ۔ یِمن جانورن تہِ اوس سمجھ یِوان، اَسہِ کتہِ میلہِ عدل۔ مصطفیٰ کی عدالت ہے، مصطفیٰ کی عدالت ہے۔ ہِرن گٔے، نبی اکرم صلی اللہ علیہ وسلم روٗدِس أتھی گواہ۔ تٔمۍ دیُت عزت سارنٕے، دیُتُن نہ؟ تٔمۍ کیٛاہ تھوٚو پرٕ؟ تٔمۍ دیُت مقام اَسہِ سارنٕے، تٔمۍ دیُت عزت اَسہِ سارنٕے، تٔمۍ کٔر قدر اَسہِ، مگر اَسہِ کٔرٕس نہٕ قدر۔ ہے افسوس، اَسہِ کٔرٕس نہٕ قدر۔ بہٕ چھُس دَپان، سُہ قوم تہِ گژھِ ہا کامیاب، یِم پنٛنِس نبیَس دِل دُکھاوِ۔ بہٕ چھُس دَپان، سلام تٔمِس ہِرنہِ پٮ۪ٹھ، سۄ آیہِ دَوان دَوان، کھور رٔٹِتھ، یا رسول اللہ۔ تُہۍ حظ تٔرِو مےٚ گواہ، تۄہہِ گوٚو واریاہ ٹایم ییٚتھٮ۪ن ضایع میٛانہِ سۭتۍ۔ بہٕ لٔجِس یہِ حظ بلاے۔ مگر مےٚ حظ ٲس ژےٚ پٮ۪ٹھ نظر، ژٕ چھُکھ رحمت بنٲیِتھ مےٚ سوزنہٕ۔ بہٕ حظ آیَس بچن دۄد چاونٲیِتھ، مگر مےٚ حظ ٲس اُمید، ییٚلہِ نہٕ ژےٚ نِش تہِ عدل میلٮ۪م، پتہٕ کتہِ میلٮ۪م عدل؟ تِمن جانورن تہِ اوس یہِ نبی آمُت سمجھ۔ نبی صٲبو فرموو، پانہٕ فرموو، صحابہ، نبوت مِلنہٕ برونٛٹھ مےٚ چھِ وٕنہِ تِم کنہِ وۄنہِ، یِم کنہِ مےٚ سلام آسہٕ کران، السلام علیک یا رسول اللہ۔ میں کہتا ہوں، سلام ہو ان پتھروں پر جو میرے مصطفیٰ کو پہچان گئے، اس کی قدر کر گئے۔ فرمووُکھ، صحابہ، مےٚ چھِ تِم کُلۍ وٕنکٮ۪س تہِ وۄنہِ، یِم مےٚ نبوت مِلنہٕ برونٛٹھ ٲسۍ سلام کران، تِم کُلۍ، السلام علیک یا رسول اللہ۔ أکِس سفرس منٛز نبی صٲبس پیٚیہِ استنجا مبارکٕچ ضروٗرت۔ صحابہٕ صٲبن کوٚر عرض، یا رسول اللہ، اَتہِ چھِ کُلۍ دوٗر دوٗر، ژھایہِ ہیوٚل چھُنہٕ کُنے جایہِ۔ فرمایس، ژٕ چھُکھا دَپان ژھایہِ ہیوٚلُے چھُنہٕ؟ نیر جنگلس منٛز گژھ، یِمن کُلٮ۪ن دِ کرٛٮ۪کھ، دوٚپُکھ، محمد رسول اللہ چھُ فرمان، ایک جگہ جمع ہو جاؤ۔ جنگلس منٛز آو صحابہٕ صٲب، دوٚپُکھ، درختو، نبی صٲبس چھِ فراغتٕچ ضروٗرت، ایک جگہ جمع ہو جاؤ۔ صحابی فرماوان پانہٕ، مےٚ وُچھ پانہٕ کُلۍ دِژ لِلنہِ، موٗل ہٮ۪تھٕے آیہِ نیٖرِتھ۔ ایک جگہ جمع ہو گئے۔ نبی صٲبن نیوٗ تشریف، پتہٕ گٔے کُلۍ واپس پننہِ جگہ۔ میں کہتا ہوں، سلام ہو ان درختوں پر، تِمو پرٛزنوو سون نبی۔ لیکن ہائے افسوس، افسوس، تُپھ اَسہِ پٮ۪ٹھ، اَسہِ کٔرٕس ناقدر، اَسہِ پرٛزنوو نہٕ کینٛہہ۔ اَسہِ کَتھ تھوٚو ناو عشقِ نبی؟ اَسہِ کَتھ تھوٚو ناو عشقِ نبی؟ بہٕ چھُس دَپان، یہِ چھُ تِہُنٛد وسیٖلہٕ، تِہُنٛد خٲرات، تِہٕنٛز نسبت چھِ اَسہِ کٲفی۔ مےٚ چھُ منٛزٕ حیرت گژھان، ییٚلہِ یِم لڑکی چھَکھ بہٕ چیلنج وٕچھان نبیَس کران سٹیجَس پٮ۪ٹھ، گٮ۪ونَس پٮ۪ٹھ، بہٕ چھُس دَپان، کوریو، تُہۍ کیٛازِ چھِو پَنٕنۍ اصلیت گژھان مٔشِتھ؟ تۄہہِ پٮ۪ٹھ چھُ اکھ دور سُہ گُزریومُت، ییٚمِس کوٗر ٲس کَل زٮ۪وان، آفتاب اوسُس نہٕ صُبحُک دِوان وٕچھنہٕ کینٛہہ۔ پتہٕ فرموو نبی صٲبن، ابو البنات، بہٕ چھُس کورِ مول۔ بہٕ چھُس دَپان، کوریو، تۄہہِ چھُو نبیَن تَمہِ ساتہٕ عزت دیُتمُت، ییٚمہِ ساتہٕ نہٕ تۄہہِ کُن وٕچھان اوس کانٛہہ۔ ژٕ کھسکھ سٹیجَس پٮ۪ٹھ، پتہٕ کَرٮ۪کھ چیلنج فاطمہ سٕنٛدِس مٲلِس۔ ژٕ کُس بُتھ دیُتُکھ تٔمِس فاطمہس؟ 8 ؤرِش ٲس سۄ، ییٚلہِ تٔمۍ نبیَس وٕچھ دردناک سزا دِوان کٲفِرن۔ بہلتے کس جگہ جی اپنا بہلانے کہاں جاتے۔ بہٕ چھُس دَپان، جِگر گوشا، حجس تہٕ عمرس ییٚلہِ گٔژھِو نا، تَتہِ بِہزیو روضہ رسوٗلس پٮ۪ٹھ دُزانو۔ ہاں، کیٛاہ بِہزیو؟ تَتہِ بِہزیو دُزانو۔ پتہٕ کٔرۍزیوس، الصلاۃ والسلام علیک یا رسول اللہ۔ پتہٕ ؤنۍزیو نبیَس مُخاطب گٔژھِتھ، دٔپۍزیوس، یا رسول اللہ، أسۍ ہسا خنزیٖر شکلہِ منٛز چون خٲرات، أسۍ ہسا ہوٗنۍ شکلہِ منٛز چون خٲرات، أسۍ کیٛاہ چھِ ژےٚ یورٕ سوزان تہٕ ژےٚ کیٛاہ کوٚرُتھ سانہِ خٲطرٕ؟ سُہ چھُ آز تہِ روضہ رسوٗلس منٛز تڑپان۔ اَمی چھُ شٲعر وَنان، ییٚلہِ تور گژھکھ، بَلاے لَگے تَتہِ بِہِس دُزانو، پَتہٕ ژھٕنۍ زِ کَلہٕ بۄن کُن اَدبہٕ سان، ؤنۍزٮ۪س وَدان وَدان، حٲج صٲبا، رۄبَس دَپ مےٚ بُلاو تور، عمرہَس گژھ۔ پَتہٕ بیٚہہ کعبَس بٕتھِ کَنۍ، پَتہٕ بیٚہہ روضہ رسوٗلَس بٕتھِ کَنۍ مدیٖنَس منٛز۔ پَتہٕ ژھٕن کَلہٕ بۄن کُن، دَپُس، بہلتے کس جگہ یا رسول اللہ، جی اپنا بہلاتے کہاں؟ تیری چوکھٹ سے اٹھ کر تیرے دیوانے کہاں جاتے؟ دٔپۍزٮ۪س، بہٕ چھُس گۄناہ گار۔ بہلتے کس جگہ، جی اپنا بہلاتے کہاں؟ تیری چوکھٹ سے اٹھ کر یہ تیرے دیوانے کہاں جاتے؟ نہ کوئی واعظ سے رشتہ، نہ زاہد سے شناسائی، نہ کوئی واعظ سے رشتہ، نہ زاہد سے شناسائی۔ اگر ملتے نہ رندوں کو تو پیمانے کہاں جاتے؟ خدا کا شکر، شمع رخ لیے آئے محفل میں۔ خدا کا شکر، شمع رخ لیے آئے محفل میں۔ جو پردے میں چھپے رہتے تو پروانے کہاں جاتے؟ اگر شامل نہ ہوتی رسم دنیا میں یہ زحمت بھی، اگر شامل نہ ہوتی رسم دنیا میں یہ زحمت بھی، کسی بے کس کی میت پہ دفنانے لوگ کہاں جاتے؟ پھر بولنا وہاں نبی کو دو زانو کھڑا ہو کے، خدا آباد رکھے یہ سلسلہ تیری نسبت کا۔ روضہ رسولس کُن گژھِ کھڑا، پھر بولنا، یا رسول اللہ صلی اللہ علیہ وسلم، میں انسان ہوں، آپ کی خیرات ہے، میں کھاتا ہوں، آپ کی خیرات ہے۔ خدا آباد رکھے یہ سلسلہ تیری نسبت کا، ورنہ ہم گناہگار بھری دنیا میں پہچانے کہاں جاتے؟ نصیر اچھا ہوا۔ پتہٕ ؤنۍزٮ۪س، یا رسول اللہ صٲب، نصیر اچھا ہوا جو ہمیں مل گیا در ان کا۔ نصیر اچھا ہوا جو ہمیں مل گیا در ان کا، ورنہ ہم کہاں رکتے، کہاں تھمتے، خدا جانے کہاں جاتے۔ شیخ سعدی اوس فرماوان، بلغ العلا بکمالہ، کشف الدجیٰ بجمالہ، حسنت جمیع خصالہ، صلوا علیہ وآلہ۔ اللہ کے نبی سے ہماری نسبت ہے، خدا آباد رکھے اس نسبت کو۔ اتھ نسبتس تھٲیِو لاج۔ یُتھ نبی، باقٕے نبی ٲسۍ دعا کران، رۄبا، اسہِ سوز تہٕ اُمتی بنٲیِتھ یتھ اُمتس منٛز۔ اسہِ پیوٚو دعا کرُن، اسہِ پیوٚو رِشوت دیُن، سُفٲرِش۔ أسۍ زٲے، اسہِ وٕچھ گرِ پنُن باب صٲب نٮ۪ماز پران، اسہِ وٕچھ موج پنٕنۍ نٮ۪ماز پران، اسہِ توٚر أتی فِکرِ أسۍ چھِ مُسلمان، بٔڑۍ پہن گٔے، اسہِ توٚر فِکرِ أسۍ چھِ اُمتی محمد رسول اللہ۔ شُکر پروردگارس کُن۔ رۄبس چھُ یتھ اُمتس سۭتۍ محبت، مگر نبی سٕنٛدۍ خٲرات کٔمۍ سٕنٛدۍ سۭتۍ؟ بہٕ چھُسو تۄہہِ دعوتِ فکر اکھ دِوان، گۄڈٕنیتھ پننِس پانس۔ حافظ صٲب، یہِ نہٕ زانٛہہ تکبر گژھِ۔ تکبر عزازیل را خوار کرد، بہ زندانِ لعنت گرفتار کرد۔ بہٕ چھُس دپان، توتہِ ٲس نہٕ رزقٕچ ذمہٕ دٲری انسانن اتھِ۔ سون اکھ ٲب آسہِ ہا کٲنٛسہِ پاے لگان، اسے فاقہٕ لگہِ ہن۔ ہاں؟ تۄہہِ کیٛاہ باسان؟ توتہِ چھِ رزقٕچ ذمہٕ دٲری پانے رۄبن نِمٕژ نا۔ توتہِ اوس نہٕ کٲنٛسہِ انسانس اتہِ گۄناہ کٔرِتھ دیٖزٮ۪س نہٕ رزق کینٛہہ۔ آز چھِ یِژٕے کٲم، ٲب ژھانڈٕنۍ۔ کیٛاہ؟ لُکن ہٕنٛدۍ بدظنی، بدگُمٲنی، اور زانن وٲلۍ تہِ چھِ بدگُمٲنی منٛز مُبتلا۔ ہاے افسوس۔ صرف ٲب ژھانڈان لُکن ہٕنٛدۍ۔ خالقس تہٕ مخلوٗقس چھِ فرق۔ ہیا بلاے لگے، دھیان تھاو۔ میانہِ جگر گوشا، بۄکہٕ پھٔلیا۔ اگر 99 خوٗبی آسہِ نہٕ، اکھ خٲمی آسہِ، لُکھ چھِ کران أکِس خٲمی پٮ۪ٹھ نفرت۔ چھیا؟ بِلکُل۔ اگر 99 خٲمی آسہِ نہٕ، اکھ خوٗبی آسہِ، رۄب چھُ تتھ پٮ۪ٹھ کران محبت۔ سُہ چھُ خالق، سُہ چھُ مالک۔ تٔمِس چھُ یورٕ سون شراب نِوان پھِرِتھ، ژٕ چھُکھ تورٕ رِزق دِوان، دَپان چھُس رِزق دِہُس، رِزق مہ کٔرِہُس بنٛد۔ بلکہِ مےٚ چھُ رۄب سٕنٛدِس ربوٗبیتس پٮ۪ٹھ تیوٗت بھروسہٕ، رحمتس پٮ۪ٹھ۔ بہٕ کرٕ یہِ سوال، اللہ تعالیٰ بچٲیِن سانٮ۪ن جوانن، اگر کُنہِ جایہِ شرٲبۍ آسہِ، سُہ دی دھیان۔ بہٕ چھُس دَپان، اگر نہٕ کٲنٛسہِ 29 دۄہن شراب چیوٚو کینٛہہ، اَکہِ دۄہ چیوٚوُن شراب، أمِس پرٛژھِو، ژےٚ کھیوٚوتھا ہُمن 29 دۄہن صُبحن پتہٕ اصل نِندرِ ؤتھِتھ کِنہٕ شراب کہِ دۄہ؟ سُہ دَپیو، شراب کہِ دۄہے کھیوٚم صُبحن اصل۔ رۄب چھُس تَمی دۄہ زیادٕ دِوان، دَپان چھُس، کر شٲہی۔ ہاں، کر۔ ہاں، عٲش کرناوتھ۔ مگر تتہِ کیُتھ روزِ یا کینٛہہ نہ روزِ یا، تتھ پٮ۪ٹھ چھنہٕ گارنٹی۔ مگر دُنیاہس منٛز منٛدچھاوتھ نہٕ کینٛہہ۔ رِزق دِمے، رِزق دِمے۔ ڈیکس پٮ۪ٹھ ما لیوٚکھُن زانٛہہ کٲنٛسہِ یہِ کیُتھ گۄناہ گار؟ سانہِ رٲژٕ اگر انسان نہٕ تہِ آسہِ ہن، اسہِ آسہِ ہن نہ کنہِ لمژٕ۔ تۄہہِ کیٛاہ باسان؟ اگر اللہ تعالیٰ کٲنٛسہِ ہٕنٛز رٲژ آسہِ ہا بیٚیِس کٲنٛسہِ ہاوان، اگر یہِ تہِ آسہِ ہا واے فاے تھرٛوٗ نیٹ تھرٛوٗوٕے یِوان کٲنٛسہِ ہُنٛد ہاونہٕ سونٛچ، دٮ۪ماغ، اگر رۄب آسہِ ہا کٲنٛسہِ ڈیکس لیکھان، أمۍ کیٛاہ کوٚر راتس؟ تُہۍ ؤنِو مےٚ، سلام کریا کانٛہہ کٲنٛسہِ؟ بہٕ چھُس دپان، شُکُر رۄبس کُن، ییٚمۍ اَسہِ پردٕ کوٚر۔ اَسہِ کریا سلام کانٛہہ؟ یہ عبرت کی جا ہے، جطلب عبرت تماشا۔ کالجس منٛز وٕچھتھ ژےٚ دُنیہٕچ پٔری پکان، ژےٚ دوٚپُتھ، اوہو، سُہ کیُتھ۔ جوانن چھُ تماہ، اَسہِ گژھن حد زنان آسنہِ۔ بڑن چھُ تماہ رسلنگ ہٕنٛدۍ، مکانن ہٕنٛدۍ۔ تجھے حسنِ ظاہر نے دھوکے میں ڈالا ہے۔ فرموک صحابہ، تۄہہِ چھو پَے، اکھ شخص چھُ پنپوتُر چھُ اورٕ یِوان، پنپوپُر چھُنہٕ حظ آسان؟ فرموک تِم چھِ یِوان اورٕ ژٔلِتھ، بٕتھِ چھُ نار۔ یِم پنپوپُر چھِ یِوان، یِم چھِ یِوان کتھ منٛز وۄٹہٕ لگاونہِ؟ نارس کُن۔ فرموک یِمن چھُ نفر اکھ ٹھرِ بِہِتھ، سُہ چھُ اتھٕ دِوان یِتھ کٲٹھۍ یِمن پنپوپُرن۔ سُہ دَپان، یِم گژھن نارس منٛز گژھٕنۍ۔ فرموک صحابہ، أمِس شخصس چھُ یِوان اتھٕ زالیو مٔنٛزۍ أڑۍ پنپوپُر ژلان، تِم چھِ بٕتھِ دزان۔ أڑۍ ژلان یپٲرۍ، أڑۍ ژلان یپٲرۍ، أڑۍ ژلان یپٲرۍ، أڑۍ ژلان۔ فرموک، تۄہہِ چھا پَے یہِ کیٛاہ گوٚو؟ کیٛاہ حظ؟ فرموک، یِتھَے کٲٹھۍ چھِ میٲنۍ اُمت۔ بٕتھِ چھُ جہنم، یِم چھِ وۄٹہٕ لگاوان کور؟ کوٚت؟ فرموک، یِمن چھُس ٹھوٚر بہٕ۔ بہٕ چھَکھ یِم رُکاوان، یِم جوان۔ بہٕ چھَکھ یِم جوان، یِم پننہِ اُمت چھِ ماجہِ رُکاوان۔ مگر یِمن چھُنہٕ مےٚ پٮ۪ٹھ بھروسہٕ۔ یِم چھِ أڑۍ ژلان یپٲرۍ، أڑۍ ژلان یپٲرۍ، أڑۍ ژلان۔ کیُتھ درد وول نبی اوس۔ اکھ یہودی لڑکہٕ، سُہ اوس کران خدمت حضرت رسول اکرم صلی اللہ علیہ وسلمس۔ اکہِ ساتہٕ پیوٚو بٮ۪مار۔ رسول اکرم صلی اللہ علیہ وسلم ژھوڑ، کتہِ ہسا چھُ سُہ؟ عرض کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، سُہ حظ چھُ بٮ۪مار پیوٚمُت۔ نبی اکرم صلی اللہ علیہ وسلم أنِو تشریف، عیادت کٔرِہَس کلس پٮ۪ٹھ بِہِتھ۔ پتہٕ باسیووُکھ یہِ بچہِ نہٕ وۄنۍ۔ یہِ چھُ وۄنۍ ییٚمہِ دُنیا نیرن وول۔ تڑپ اوس نا، محبت اوس نا؟ کنس تل ووٚن یَس، دوٚپنس، "گوٚبرا، ژےٚ کٔرٕتھ مےٚ سٮ۪ٹھاہ خدمت۔ بہٕ چھُس نہٕ یژھان ژٕ مَرکھ بے ایمان، ژٕ گژھکھ جہنمس۔ تَلہ لاسٹٕکۍ لٹہِ چھُے وَنان کلمہٕ پَر مےٚ پٮ۪ٹھ۔" ہاے ہاے ہاے۔ تڑپ ٲس۔ اکھ اکھ فرد گژھِ کٔمۍ نِش بچُن۔ مگر أسۍ مانہوس، أسۍ چھِ ژلان ظالم۔ اَسہِ چھِ گٔمٕتۍ پمپ۔ یہِ جوان، یہودی جوان، یہِ چھُ اکھ نظر تراوان پننِس مٲلِس کُن، اکھ نظر تراوان چہرے انورس کُن، حضرت رسول اکرم۔ یعنی کہِ پرٛاران اوس، بہٕ وٕچھ مول ما کرٮ۪م کھرٛٮ۪کھ، سُہ کیٛاہ ونٮ۪م۔ مٲلِس کُن ییٚلہِ بار بار ترٛٲو نظر، مٲلِس تہِ توٚر سمجھ، میون گوٚبُر چھُ یژھان کلمے پرُن۔ دوٚپنس، گوٚبرا، یہِ ابو القاسم چھُے نا ونان، یعنی حضرت قاسم سُنٛد مول، مان أمۍ سٕنٛز کتھ کیٛاہ چھُ ونان۔ یُتھُے مٲلۍ ووٚنہُے یوت، أمۍ پوٚر اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ ورسولہ۔ اتھ سۭتۍ گوٚوس موت، مسلمان موٗد۔ نبی اکرم صلی اللہ علیہ وسلم گوٚو تیوٗت خۄش، مسکراہٹ ترٛٲوکھ یِم دندانہِ مبارک درٛاے نٮ۪بر، نتہٕ ٲسۍ نہٕ نیران نٔنۍ یِم۔ خوف اکھ اوس، خوشی ٲس۔ میون اکھ اکھ جوان گژھِ کوٚت گژھُن؟ جنتس۔ مگر أسۍ چھِس نہٕ مانان کینٛہہ، أسۍ چھِ دپان، نہ، ژٕ کر تہٕ خبر کۭژاہ کوٗشِش، اَسہِ چھُنہٕ جنت ضروٗرت۔ سُہ دپان، تتہِ حظ چھُ حوٗر، مہ پٔکِو کورٮ۪ن پتہٕ، أسۍ چھِ دپان، تِم گٔے ژیٚوِ، اَسہِ چھَنہٕ تِم ضروٗرت۔ ژےٚ دیُتُے دُنیاہن دھوکہٕ، ژےٚ دیُتُے دُنیاہن دھوکہٕ۔ ژےٚ باسیوُے دُنیا سورُے۔ ییٚلہِ ژےٚ پہلگام تہٕ گُلمرگ وٕچھُتھ، ییٚلہِ ژےٚ یِم پہاڑ خوٗبصوٗرت وٕچھِتھ، ییٚلہِ ژےٚ شِررسا تہٕ خوٗبصوٗرت وٕچھِتھ پٮ۪وان، خوٗبصوٗرت کورِ تہِ وٕچھِتھ، ژےٚ روٗدُے نہٕ جنت یاد۔ اَمی چھُ شٲعر دَپان، دَپان چھُ، یا ژٕ چھُکھ دھوکَس منٛز۔ ہاں، ژٕ کَتھ منٛز چھُکھ؟ دھوکَس منٛز چھُکھ۔ دَپان چھُ، ژےٚ گوٚوُے موت مٔشِتھ، ژٕ گوٚوُکھ موت نِش غٲفِل۔ دَپان چھُے، اجل ہی نے چھوڑا نہ کسریٰ نہ دارا۔ تَلہ شۄنٛگ ما، تَلہ شۄنٛگ ما۔ موت ہا چھُ یِنہٕ وول۔ ژےٚ گوٚیا مٔشتٕے؟ موتن ترٛوو نہٕ کانٛہہ نبی تہِ یَلہٕ کینٛہہ۔ موتن ترٛوو نہٕ کانٛہہ صحابی تہِ یَلہٕ کینٛہہ۔ موتن ترٛوو نہٕ کانٛہہ شہیٖد تہِ یَلہٕ کینٛہہ۔ موتن ترٛوو نہٕ کانٛہہ قُطب تہٕ ابدال تہِ یَلہٕ کینٛہہ۔ موتن ترٛوو نہٕ چون بٕڈبب تہٕ نانۍ تہِ یَلہٕ کینٛہہ۔ چون خاندان تہِ ترٛووُن نہٕ یَلہٕ کینٛہہ۔ چانہِ گامٕکۍ کھڑپنٛچ تہِ ترٛٲوِن نہٕ یَلہٕ کینٛہہ۔ ژےٚ کَتھ پٮ۪ٹھ جوٲنی پٮ۪ٹھ چھُے غروٗر؟ ژٕ چھُکھ دَپان مےٚ یی نہٕ موت کینٛہہ۔ اَمی چھُکھ تَسے مَس چھُکھ نہٕ گژھان۔ فِلمَن منٛز چھُکھ مگن گوٚمُت، بے نمٲزی منٛز مگن، شرابَس منٛز مگن، ڈرگسَس منٛز مگن۔ شٲعر چھُ دَپان، ہا نادان، یہِ چھُے دھوکہٕ۔ اجل ہی نے چھوڑا نہ کسریٰ نہ دارا، اسی سے سکندر سُہ فاتح بھی ہارا۔ جگا لی لگانے کی دنیا نہیں ہے، عبرت کی جا ہے تماشا نہیں ہے۔ وہ زینت نرالی وہ فیشن نرالا، جیا کرتا ہے کیا کیا یوں ہی مرنے والا۔ تجھے حسن ظاہر نے دھوکے میں ڈالا۔ جگا جی لگانے کی دنیا نہیں ہے، عبرت کی جا ہے تماشا نہیں ہے۔ تجھے پہلے بچپن نے برسوں کھلایا، جوانی نے پھر تجھ کو مجنوں بنایا، بڑھاپے نے پھر آ کے کیا کیا ستایا، اجل تیرا کر دے گی بالکل صفایا۔ جگا جی لگانے کی دنیا نہیں ہے، عبرت کی جا ہے تماشا نہیں ہے۔ شٲعر چھُ دَپان، ہو، اجل ہی نے چھوڑا نہ کسریٰ نہ دارا۔ تَلہ مہ مٔشراو موت، مہ کر گۄناہ۔ یا چھُ موت سُہ چیٖز نا، اسی سے سکندر سُہ فاتح بھی ہارا۔ سکندر اوس دَپان، بہٕ تہِ مَرٕ زا، دُنیہٕکۍ بٔڑۍ بار مُلک کٔرِن فتح۔ مگر ییٚلہِ موت آو، شٲعر دَپان، اسی سے سکندر سُہ فاتح بھی ہارا۔ جگا جی لگانے کی دنیا نہیں ہے۔ تَلہ یَتھ دُنیاہَس منٛز گژھ مگن۔ تَلہ ییٚتہِ مہ کر دُنیا، دُنیا، دُنیا۔ تَلہ مہ بٔنۍ یہِ بُت۔ یہ عبرت کی جا ہے، ییٚتہِ لب عبرت، تماشا۔ شٲعر چھُ دَپان، ژےٚ چھے پَے ژےٚ کیٛاہ گوٚوُے؟ وہ زینت نرالی، وہ فیشن نرالا۔ ییٚمہِ ساتہٕ ژےٚ دُنیہٕکۍ بنگلہٕ وٕچھِتھ نا، گاڑِ وٕچھِتھ، سوِفٹ وٕچھِتھ، i20 وٕچھِتھ، اوہو۔ سمجھ چھا یِوان؟ کالجس منٛز وٕچھِتھ ژےٚ دُنیہٕچ پٔری پکان، ژےٚ دوٚپُتھ، اوہو، سُہ کیُتھ جنت۔ شٲعر چھُ دَپان، وہ زینت نرالی، وہ فیشن نرالا۔ جیا کرتا ہے کیا کیا یوں ہی مرنے والا۔ شٲعر دَپان، کۭتیاہ تماہ چھِ أمِس مرن وٲلِس اِنسانس۔ مرُن چھُس، مگر تیٚلہِ تہِ کیٛاہ کرٕ؟ تمنا چھُ الگ الگ۔ جوانن چھُ تماہ، اَسہِ گژھن 100 زنانہٕ آسنہِ۔ بٕڑن چھُ تماہ رسلِنگ ہٕنٛدۍ، مکانن ہٕنٛدۍ، گاڑٮ۪ن ہٕنٛدۍ، سمجھ چھا یِوان؟ کورٮ۪ن تماہ ژومُت سۄنُک، فراکن ہٕنٛدۍ، تِمن گژھن پلو آسٕنۍ۔ پنٕنۍ پنٕنۍ تماہ چھِ سارنٕے۔ یہِ چھُ کران صرف مالی، مالی، میون مال، ہُہ تہِ گژھِ میون آسُن، ہُہ تہِ گژھِ میون آسُن۔ أمی فرموو رسول اکرم صلی اللہ علیہ وسلم، اگر بنی آدمس سۄنہٕ جنگلس منٛز ترٛاوِ، دٔپِس، رۄبا، بیٛاکھ اکھ جنگل دِتھ۔ صرف آرزو۔ دپان چھِ، جیا کرتا ہے کیا کیا یوں ہی مرنے والا۔ شٲعر چھُ دپان، ژےٚ چھےٚ پَے ژےٚ کُس تاوَن پیوٚوُے؟ تجھے حسن ظاہر نے دھوکے میں ڈالا۔ او، اتھ نہ چھِ حقیٖقت کٕہٕنۍ، ژےٚ حظ چھُے دھوکہٕ یہِ ظٲہِرس منٛز۔ اُکُن مہ گژھ مگر۔ جگا جی لگانے کی دنیا نہیں ہے، عبرت کی جا ہے، تماشا نہیں ہے۔ شٲعر دپان، مےٚ اوس انتظار ژٕ سُدرکھ بچپنس منٛز۔ کیٛاہ؟ دپان چھُ، تجھے پہلے بچپن نے برسوں کھلایا۔ بچپن کھیٛاونوکھ ژٕ واریاہن ؤرین، اکہِ کھۄنہِ ووٚتھُکھ، بیٚیہِ کھۄنہِ کھوٚسُکھ۔ شٲعر دپان، بہٕ اوسُس پرٛاران ژٕ سُدرکھ، ژٕ گژھکھ کنٹرول۔ بہٕ اوسُس دپان، ییٚلہِ ژٕ زاوُکھ، ژےٚ کوٚرُے اَسہِ گۄڈَے کنس تل، اللہ اکبر، اللہ اکبر، اشہد ان لا الہ الا اللہ۔ ژٕ ییٚلہِ ٹیٖن ایج واتکھ، ژےٚ روزی یاد رۄب سُنٛد وعدٕ۔ ہو نا، بوٚڑ نا چھُنہٕ مکان، میون باغ نا چھُنہٕ بوٚڑ، میٲنۍ دانڈوٗرۍ نا بٔڑۍ، میانہِ گاڑِ نا بجہِ۔ مےٚ آو گۄڈٕنیتھٕے دُنیاہَس منٛز یِوان وَننہٕ، اللہ اکبر۔ شٲعر دَپان، مےٚ اوس باسان، ییٚلہِ ژٕ جوان گژھکھ، ژٕ سُدرکھ۔ دَپان چھِ، مگر ژٕ سُدرووُکھ نہٕ بچپنس منٛز، ژےٚ گٔیی بانگٕے مٔشِتھ۔ پتہٕ ییٚلہِ جوٲنی منٛز آوُکھ، بہٕ اوسُس دَپان، چٲنۍ یہِ پیشٲنی چھِ پروردگارس بٕتھِ کَنہِ۔ نے پھر تجھ کو مجنوں بنایا۔ مگر ییٚلہِ ژٕ جوان گوٚوُکھ، مےٚ ٲسا پَے، مےٚ ٲسا پَے ژٕ جوان اوسُکھ، ہاے ہاے ہاے۔ ژٕ اوسُکھ رۄب سٕنٛدِ عبادتہٕ خٲطرٕ، ژٕ اوسُکھ انقلاب اننہٕ خٲطرٕ، ژٕ اوسُکھ ماجٮ۪ن تہٕ بیٚنٮ۪ن ہُنٛد ذمہٕ دار۔ دَپان چھِ، مگر ییٚلہِ ژٕ جوٲنی ووتُکھ، ژےٚ دیُتُکھ مےٚ تکلیف، جوانی نے پھر تجھ کو مجنوں بنایا۔ دَپان چھِ، ژٕ گوٚوکھ پاگل۔ ژےٚ ییٚلہِ شیٖشس پنُن پان وُچھُتھ، ییٚلہِ ژےٚ سیٖنہٕ وُچھُتھ، سِکِس پیک وُچھُتھ، مَژھٕ وُچھِتھ، پانس نٮ۪برٕ کنہِ آنگنس منٛز سوِفٹ وُچھِتھ، مکان بنگلہٕ زٕ ترٛےٚ وُچھِتھ، سمجھ چھا یِوان؟ مول چھُ پروفیسر، پانہٕ چھُکھ انجینئر لوٚگمُت۔ ژےٚ دوٚپُتھ تو، I am everything، اوپر اللہ نیچے میں۔ سمجھ چھا یِوان؟ دَپان چھِ، جوانی نے پھر تجھ کو مجنوں بنایا۔ ہاے۔ وۄنۍ ییٚلہِ جوٲنی پیٖریڈ درٛاو، شٲعر دَپان، مےٚ اوس انتظار وۄنۍ سُدرِ بُجرس منٛز۔ کتھ منٛز؟ بہٕ اوسُس دَپان، ییٚلہِ أمِس کوٚب گژھِ، دند ژلنس نیٖرِتھ، مس تہٕ دٲر سفید گژھٮ۪س، اتھس تل یِیَس لوٗر، اتہِ کیٛاہ گژھِ؟ یہِ سُدرِ۔ شٲعر دَپان، بڑھاپے نے پھر آ کے کیا کیا ستایا۔ بُجرن ستووُے واریاہ۔ شٲعر دَپان، مگر افسوس، ژےٚ گٔیی بُجرس منٛز جوٲنی کھۄتہٕ زیادٕ طمع۔ سمجھ چھا یِوان؟ کیٛاہ گٔیی؟ زیادٕ طمع۔ ہے چسکہٕ باغٕکۍ۔ جوان چھِ منٛزٕ وَنان گرِکٮ۪ن، دَپان چھِس، مولو، دوا نا چھکھو آز صُبحن چھکھا۔ کیٛاہ؟ تَمی ساتہٕ ژھٕنِس دارِ کِنۍ نٮ۪بر۔ ہُمے ییٚلہِ چھوٚکھ، یہِ زیادٕ شِکس آمٕژ۔ طمع۔ ہُمن گژھِ نہٕ پیٹھٮ۪ر علاوٕ آسُن۔ طمع، طمع۔ أسۍ چھِ فجر نٮ۪مازِ نیران، أسۍ چھِ آب لدنہِ نیران۔ سمجھ چھا یِوان؟ یپٲرۍ چھِ آسان جمعہس کیٛاہ پران؟ نٮ۪ماز پران۔ جوان چھِ آسان مسجد منٛز وٲتمٕتۍ۔ واللہ چھُ جوان اصل۔ اوہ، اوہ، اوہ۔ زبردست جوان چھُ۔ جوان چھُ آسان مسجد منٛز بِہِتھ۔ ہُہ بُزرگ چھُ آسان باغس منٛز کران طواف کُلٮ۪ن لنجہِ پتہٕ لنجہِ، وٕچھان یہِ گۄلاب کیُتھ چھُ، ہُہ کیُتھ چھُ، یتھ کِس پھُلے، یتھ کِس۔ مےٚ زیادَے پرٛٮ۪ہہ گوٚو۔ ہیا، ژےٚ ہا چھے زندگی، ژےٚ ہا چھے سفید ریش گوٚمُت، ژےٚ ہا چھے کمرس چھُ ہوٚل گوٚمُت، لوٗر چھے یتھ تل، کم سے کم توبہٕ کر ٲخری زندگی منٛز۔ شٲعر دپان، بہٕ اوسُس پرٛاران، یہِ کتھ منٛز سُدرِ؟ بُڑھاپس منٛز۔ دپان چھُس، بڑھاپے نے پھر آ کے کیا کیا ستایا۔ دپان، مگر افسوس، ستووُس بُجرن واریاہ، مگر سُدریو نہٕ۔ شٲعر چھُ دپان، وۄنۍ کر انتظار، مےٚ تہِ کرٮ۪تھ وۄنۍ تسلیا۔ کیٛاہ کرِ تِم؟ وۄنۍ کر انتظار، ژےٚ چھے پَے وۄنۍ کُس کھولہِ ژےٚ أچھ؟ اجل تیرا کر دے گی بالکل صفایا۔ اجل گوٚو موت۔ دپان چھُس، بُزرگا، بچپنس منٛز تہِ پیوٚوُے نہٕ رۄب یاد کینٛہہ، جوٲنی منٛز تہِ پیوٚوُے نہٕ رۄب یاد کینٛہہ، بُجرس منٛز تہِ پیوٚوُے نہٕ رۄب یاد کینٛہہ۔ اب انتظار کرو، اجل تیرا کر دے گی بالکل صفایا، ایک دن آئے گا آپ کو موت کا مزہ چکھنا ہے۔ ییٚلہِ ژےٚ موت یی، ژےٚ کھُلی أچھ۔ ژٕ اوسُکھ نا دھوکَس منٛز؟ ژےٚ اوسُے پردٕ اکھ باغُک، بلڈنگن ہُنٛد، مال و دولتُک حِرص ژومُت، جوٲنی ہُنٛد غروٗر۔ شٲعر چھُ دپان، ییٚلہِ ژےٚ جھٹکہٕ لگی موتُک، ژےٚ کھُلی أچھ، اما بہٕ کتہِ اوسُس؟ اَسہِ چھِ گٔمٕژ تٔمِس چھانہٕ سُنٛد باش۔ بہٕ چھُس مثال اکھ دِوان، چھان اکھ اوس، بہٕ ہٮ۪مہٕ ناو، مٲنۍ تو تُہۍ، فیاض احمدہ۔ یہِ چھُ چھان، کیٛاہ چھُ؟ چھان۔ یہِ ہسا چھُ پشس پٮ۪ٹھ ٹیٖنہٕ پٔٹۍ دِوان، 1 بجہِ ووت، کھیوٚوُن بتہٕ پھوٚلہ، اتی آوُس آرام، ترٛووُن نِندرِ زۄلہ۔ مگر چھُ کتہِ دۄہس؟ موٚزوٗرۍ۔ کیٛاہ دِوان؟ ٹیٖن۔ 1 بجہِ شوٚنٛگ، أمۍ وُچھ خواب، یہِ چھُ خوابٕے وُچھان تہٕ یہِ ووت شہر ایئرپورٹ خوابس منٛز۔ کوٚت ووت؟ تتہِ درٛاے فلایٹ، یہِ کھوٚت جہازس سیوٚدُے دہلی، تتہِ پٮ۪ٹھ سیوٚدُے امریکہ۔ امریکہ ووت یہِ، بُشن أنۍ تتہِ یورٕ 40 نفر، یورٕ 40 گاڑِ گن ہٮ۪تھ۔ دوٚپنکھ، 20 گاڑِ تھٲیِو برونٛٹھ، 20 گاڑِ تھٲیِو پتھ، یہِ کیٛاہ وٕچھان؟ امہِ پتہٕ دوٚپُکھ، أمِس چھُ لنچ کرُن کتہِ؟ وایٹ ہاوسس منٛز۔ بِلکُل۔ وایٹ ہاوسس منٛز۔ یہِ ژاو وایٹ ہاوسس منٛز، یہِ چھُ اتہِ لنچ لگاوان۔ تہٕ ڈرٛس چھُ لٲگِتھ 20,000 ہُنٛد۔ یہِ چھُ نژان۔ یہِ چھُ امریکہ سار کران، امہِ پتہٕ چھُ دپان، وۄنۍ چھُ مےٚ ہندوستانس سۭتۍ جنگ کرُن۔ یہِ چھُ تتہِ پنٕنۍ فٲصلہٕ کران۔ مگر گرٕ وٲلۍ دوٚپ، دوٚپُن، فیاض احمد چھُ دارٕ نِندٕر۔ دوٚپُن، یتھ کھوٚت اوٚبُر۔ أمۍ لوگ أمِس کھورس کرُن، فیاض احمد، فیاض احمد۔ ہو، یتھ کھوٚت لگیو اوٚبُر ہُم تیٖر پٲٹھۍ 2-4 منٹ۔ ییٚلہِ أچھ کھُلے، أمِس پیٚیہِ نظر، یہِ کتہِ؟ یہِ ترٛالہٕ ٹیٖن دِوان پشس پٮ۪ٹھ، دوٚپ وُہرِس، أمِس ٹیٖن پٮ۪ٹھ ژوٚر أمِس دِنٕے۔ یہِ دَپان افسوٗس، یہِ دَپان، یہِ اَسان پَتہٕ پانَس، یہِ چھُ دَپان، ٹوٹھ کیٛازِ؟ ژےٚ چھےٚ پَے، بہٕ اوسُس امریکہ۔ ژےٚ چھےٚ پَے، بہٕ اوسُس وایٹ ہاوسَس منٛز۔ یِہوٚے مثال چھِ اِنسان سٕنٛز۔ یہِ چھُ مست۔ یہِ مٲنۍ تو وایٹ ہاوُس دُنیا۔ 5 سٹار ہوٹل، کران عٲش، کالہٕ اکھ دۄہ، صُبحن بیٛاکھ دۄہ۔ مگر أچھ چھَس نہٕ کھُلان۔ ژٕ لاگ پَلو، ننٛگہٕ چھُے نہٕ پَکُن۔ ژٕ کماو دُنیا تہٕ ضروٗرت اعتبار، مگر کلس پٮ۪ٹھ مہ کھالُن۔ ضروٗرت چھُ دُنیا کماوٕنۍ، مگر کلس پٮ۪ٹھ۔ ژےٚ گژھی نہٕ کُل بنُن بھگوان کینٛہہ، ژٕ گژھکھ نہٕ سجدٕ کُلنی ترٛاوُن کینٛہہ۔ مُسلمانن چھُ بڑٮ۪ن، اسہِ کیٛازِ نہٕ؟ سٲنۍ حالات کیٛازِ نہٕ تبدیٖل گژھان؟ سٲنۍ سجدٕ کیٛازِ نہٕ قبوٗل گژھان؟ اسہِ کیٛازِ نہٕ انقلاب یِوان؟ مُسلمان کیٛازِ ذلیل تہٕ رُسوا تہٕ خوار گٔمٕتۍ؟ أسۍ چھِ ظٲہِر جُکاوان مسجدن منٛز، مگر سٲنۍ دِل چھُنہٕ جُکان۔ کاش اَسہِ یِمن کنٮ۪ن بنُن موم، ہاے ہاے۔ کاش اَسہِ یِمن کنٮ۪ن موم بنُن۔ کاش اَسہِ پردٕ وۄتھُن۔ امی کیٛاہ اقبال ونان، دپان، جب بھی میں سر بسجدہ ہوا تو زمیں سے آنے لگی صدا، تیرا دل تو ہے صنم آشنا، تجھے کیا ملے گا نمازوں میں۔ آز چھِ ماجہِ بیٚنہِ ہمشیر اجہِ لاچار بِچارِ اولادو باپتھ۔ أڑۍ چھِ پتھر پیٚمٕتۍ، أڑۍ چھِ کران رۄپیو باپتھ، نفسہٕ باپتھ ایٖمانس سودا۔ اجہِ کورِ بِچارِ، تِم چھِ پننِس عصمتس کران سودا۔ کیازِ؟ نفس چھُ انسانس تباہ کران۔ یاد تھٲیزیو، یتھ قومس منٛز کوٗر نفس باپتھ بدکٲری کرِ، مُسلمان چھُ موجوٗد، پردٕ چھَس نہٕ نظرا وظرا۔ مُسلمانن چھِ پتہ تٔمۍ سٕنٛز حالت، اور تٔمۍ کورِ کُن پنُن عزت، تٔمۍ کٕنۍ پنٕنۍ عصمت، تٔمۍ کوٚر پنُن عزت نیلام۔ اس تمام قوم کو اللہ گھسیٹ لے گا۔ نماز الگ، روزہ الگ، قرآنٕچ تلاوت الگ۔ مسلمانوں کے ہوتے ہوئے کوئی بہن، کوئی ماں، کوئی بیٹی عزت کو سودا کرے، یہ ڈوب مرنے کی بات ہے۔ أمی ووٚنُن، دیٖن چھُنہٕ محدوٗد نماز، دیٖن چھُنہٕ محدوٗد قرآن، دیٖن چھُنہٕ محدوٗد تلاوت تہٕ ذکر و اذکار۔ ہاں، تَمہِ ہٹِتھ چھُ بیٚیہِ تہِ کینٛہہ دیٖن۔ غمخٲری، غمگُسٲری۔ پانہٕ ٲسۍ کران غمخٲری رسول اکرم صلی اللہ علیہ وسلم۔ کتابن منٛز چھُ واقعہ، حضرت ابو ہریرہ رضی اللہ عنہ۔ بۄچھِ ستووُکھ واریاہ۔ ابو ہریرس اوس نہٕ گرٕ بار، یہِ اوس اصحاب صفہ منٛز۔ اصحاب صفہ گٔے، یِمن ٲس مسجد منٛزٕے جگہ رژھا أڑ تھٲومٕژ نبی اکرم صلی اللہ علیہ وسلمو۔ یِم ٲسۍ دۄہ راتھ کتھٮ۪ن گُزاران، تٔتھٕے گُزاران۔ کُنہِ ساتہٕ یِمن ٲس تھوڑا سا رز ہِش ترٲیِتھ تتہِ مسجد پاکس منٛز۔ پتہٕ ٲسۍ صحابہٕ صٲب انان باغ منٛز کھٔزٕر لٔنڈا تھاوان تتھ ایزان، یِم ٲسۍ بِچٲرۍ تٔتھۍ کھٮ۪وان کھٔزرا کھٔزرا۔ کُنہِ ساتہٕ اوس نبی اکرم صلی اللہ علیہ وسلم کٲنٛسہِ صحابہٕ صٲبس سۭتۍ تِمو منٛز دۄن سوزان، کُنہِ ساتہٕ ترٛٮ۪ن، کُنہِ ساتہٕ ژورن۔ میلان اوسُکھ تہٕ شُکُر، ما میلہِ ہاکھ، صبر ٲسۍ کران۔ یعنی تُہۍ ؤنِو، گۄڈٕنیُک دارالعلوم یُس چھُ، گۄڈٕنیُک درسگاہ یُس چھُ، سُہ گوٚو اصحاب صفہ۔ ابو ہریرہ، أمۍ ییٚلہِ اسلام کوٚر قبوٗل، نبی اکرم صلی اللہ علیہ وسلم پرٛژھُس ناو کیٛاہ؟ ناو کیٛاہ چھُے؟ عرض کوٚرُن، مےٚ حظ ناو عبد الشمس، آفتاب کا بندہ۔ نبی اکرم صلی اللہ علیہ وسلم فرموس، نہ، نہ، یہِ شوٗبی نہٕ۔ ژےٚ تھووُے ناو عبد الرحمن، رحمان کا بندہ۔ ابو ہریرہ چھُ اصل ناو کیٛاہ؟ عبد الرحمن۔ پتہٕ آو اکہِ ساتہٕ برٛارِ آسس کھژمٕژ یپٲرۍ، کپٲرۍ؟ شانو کِنۍ اکھ کھٔژٕس کھۄنہِ۔ نبی صٲبس پیٚیہِ دوٗرے نظر، فرمٲیس، یا ابو ہریرہ، او بلی والے۔ کیٛاہ؟ او بلی والے۔ صحابہٕ صٲبن اوس نبی صٲبس سۭتۍ محبت۔ أمۍ ییٚلہِ بوٗز نبی صٲبن دیُت مےٚ ناو کیٛاہ؟ ابو ہریرہ، بلی والے۔ أمۍ لگوو مدیٖنہٕ چٮ۪ن گلین منٛز اعلان، او لُکو، مےٚ نا ؤنۍزیو عبدالرحمان کٕہٕنۍ، مےٚ ؤنۍزیو أزکہِ بعد ابو ہریرہ۔ کیٛاہ؟ أمِس چھُو تۄہہِ پران، عن ابی ہریرہ رضی اللہ عنہ قال، عن ابی ہریرہ، ابو ہریرہ روایت کرتے، ابو ہریرہ۔ اگر تتہِ آسہِ لیکھِتھ عبدالرحمان، یہِ ترِ کٲنٛسہِ سمجھ یہِ کُس چھُ؟ حالانکہ نتہٕ چھُ أمِس اصل ناو عبدالرحمان، مگر نبی صٲبنِس محبتس منٛز چھُ پیوٚو أمِس لقب کیٛاہ؟ ابو ہریرہ۔ یہِ چھُ بیان کران، کھٮ۪ن چٮ۪ن ما اوس کِہیٖنۍ۔ دپان، اکہِ ساتہٕ ستٲوٕم زبردست بۄچھِ۔ کۭژاہ ٲسٕس بۄچھِ ستاوان؟ ابو ہریرہ فرماوان، منٛزٕ ٲسۍ صحابہٕ صٲب آسان نٮ۪ماز پران، بہٕ اوسُس صفس منٛز گژھان بے ہوش۔ کیٛاہ اوس گژھان؟ صحابہٕ صٲبن اوس نہٕ فکرِ تران کینٛہہ منٛزٕ کہِ یہِ شاید بۄچھِ ہوٚت۔ تِم ٲسِس پتہٕ تھاوان منٛزٕ لتھ أڑۍ یہِ کہِ ییٚتھٮ۪ن، دپان ٲسۍ، أمِس ما شاید نعوذ باللہ کیٛاہ یِوان مرگی۔ ابو ہریرہ فرماوان، واللہ، مےٚ نا ٲس مرگی یِوان، مےٚ ٲس بۄچھِ ستاوان۔ کیٛاہ ٲسٕم؟ ابو ہریرہس پٮ۪ٹھ گژھو قربان سٲری۔ اگر ابو ہریرہ نٮ۪بر کڑہون نا نبیَس تہٕ اَسہِ درمیان، احادیثن ہُنٛد بوٚڑ بار ذخیرٕ چھُ ختم گژھان۔ ابو ہریرہ، یِم ٹاپن منٛز چھِ صحابہٕ صٲب حدیثن ہٕنٛدۍ راوی، تِمن منٛز چھُ ابو ہریرہ اول نمبرس یِوان۔ ییٖژاہ رِوایتہٕ چھُنہٕ کٕہٕنۍ کران، ییٖژاہ کُس چھُ کران؟ مگر کامیاب گٔے۔ تِمن ٲس نہٕ مالس پٮ۪ٹھ نظر۔ تِمن دوٚپ، ہم بھوکے سے مریں گے، لیکن دیٖنس کرو وفا۔ بے ہوش اوس گژھان فاقہٕ باپتھ، پٮ۪وان اوس۔ پتہٕ دپان، اکہِ ساتہٕ ستووُم بۄچھِ زیادٕ۔ کیٛاہ؟ دپان، پتہٕ بیوٗٹھُس مسجد نبویس نٮ۪برٕ کنہِ۔ مےٚ دوٚپ، یی نا اورٕ کانٛہہ، بہٕ دَپَس، مےٚ کھیٛاونٲیتو۔ اورٕ اوٚن تشریٖف حضرت ابو بکر صدیق۔ ابو ہریرہ دَپان، مےٚ اوس نہٕ کِہیٖنۍ مسلہٕ۔ دَپان، مےٚ کٔر زٲنِتھ مٲنِتھ سلام ابو بکر صدیقس۔ کیٛازِ؟ یُس یہِ نفس چھُ نا، یہِ چھُ ختم کران۔ دَپان، تَمہِ ساتہٕ اوسُم نہٕ أتھۍ یِوان کِہیٖنۍ۔ پھیں پھیں اوسُس کران۔ مےٚ دوٚپ، نِیَم نا کانٛہہ گرٕ۔ وفادٲری کٔرٕکھ فاقہٕ ہتی منٛز تہٕ اسلامس نا۔ نبیَس کوٚرُکھ وفا۔ اَمی چھِنہٕ أسۍ وَنان، ہیو، صحابہٕ صٲبَن ہُنٛد خیالٕے مہ أنِو بُرٕ ذہنَس منٛز۔ تِمو کوٚر تَتھ دورَس منٛز نبیَس وفا، ییٚمہِ ساتہٕ سٲری ژٔلۍ۔ ییٚمہِ ساتہٕ نبیَس کَنہِ ٲسۍ لایان، صحابہٕ صٲبو پِلنٲے ہلم۔ ییٚمہِ ساتہٕ نبی بے گَر کوٚرُکھ، صحابہٕ صٲبو دوٚپ، اَسہِ چھِ حظ گرٕ حٲضِر۔ ییٚمہِ ساتہٕ مکہ دوٚپ، کوئی ہے؟ صحابہٕ صٲبو کوٚر لبیک۔ محمد کو کوئی گھر دے گا؟ صحابہٕ صٲبو دوٚپ لبیک۔ محمد کو کوئی وفا کرے گا؟ صحابہٕ صٲبو کوٚر لبیک۔ وجہ، تِمن ٲس ہۄتھ محبتس پٮ۪ٹھ نظر۔ ژےٚ تہٕ مےٚ چھِ یتھ مالہٕ کِس محبتس پٮ۪ٹھ نظر نا۔ تِم ٲسۍ یتھ دُنیہکِس مالہٕ کِس محبتس، دُنیہکِس مالہٕ کِس عشقس اکثر ونان کیٛاہ؟ اے عشق ادھر آ، تجھے عشق سکھا دوں۔ کتھ عشقس ٲسۍ ونان؟ مالہٕ کِس، دُنیہکِس۔ اے عشق ادھر آ، تجھے عشق سکھا دوں، دربارِ من میں بٹھا کر تجھے بیعت کرا دوں۔ او دُنیہکہِ عشقا، ابو ہریرہ اوس ونان دُنیہکِس محبتس، او دُنیہکہِ عشقا، دُنیہکہِ محبتا، آ، ادھر آ، تو جھوم اٹھے گا میرے عشق کی دیوانگی دیکھ کر، تو جھوم اٹھے گا میری محبت کی دیوانگی دیکھ کر۔ آ، وجد کی حالت میں تجھے عشقِ خدا دکھا دوں۔ آ، وجد کی حالت میں تجھے عشقِ نبی دکھا دوں۔ آ، وجد کی حالت میں تجھے عشقِ اسلام دکھا دوں۔ تِمو کوٚر وفا۔ ابو بکر صدیقس کٔرٕن سلام۔ کیٛاہ کٔرنس؟ مگر ونٮ۪س ما راز کیٛاہ چھُم؟ ابو بکر صدیقو دیُت جواب، ؤتھۍ تہٕ درٛاے۔ ابو ہریرہ دپان، مےٚ سوٗنٛچ، گرس منٛز آسٮ۪کھ نہٕ پانس، نتہٕ پرٛژھان۔ اورٕ اوٚن عمر فاروق تشریف۔ ابو ہریرہن کٔر سلام۔ عمر فاروقو دیُت جواب، سیوٚدُے درٛاے۔ ابو ہریرہ فرمان، مےٚ توٚر سمجھ، گرس منٛز آسٮ۪کھ نہٕ۔ دپان، وۄنۍ ٲسٕم لاش تہٕ آش۔ وۄنۍ ٲسٕم، اورٕ انہِ تشریف حبیبنا، رسولنا، نبینا، غمخوار امتُک محمد رسول اللہ صلی اللہ علیہ وسلم۔ بۄچھِ ہتٮ۪ن کھیاوان تہٕ چاوان، پانہٕ روزان روزٕ در۔ فاقگی ہُنٛد شک نہٕ پاوان، رحمتاً للعالمین۔ ہزارہا سلام ٲسِن، ہزارہا درود ٲسِن، قربان گژھوس۔ کوٗتاہ خیال ٲسۍ تھاوان غریٖبن ہُنٛد، کوٗتاہ خیال ٲسۍ تھاوان یتیٖمن ہُنٛد، کوٗتاہ خیال ٲسۍ تھاوان لاچارن ہُنٛد۔ ضمناً پیوٚو مےٚ واقعہ یاد، اکہِ ساتہٕ درٛاے عیٖد نٮ۪ماز پرنہِ۔ بچہٕ ٲسۍ مٲدانس منٛز گِنٛدان، اکھ بچہٕ اوس اَنٛد کُن۔ نبی صٲبو کوٚرُس آلو گوٚبرا، لہ یوٗرۍ وَل، ژٕ کیٛازِ چھُکھ مایوٗس، آز عیٖد چھِ؟ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، یِمن سارنٕے چھُ مول موج زِندٕ، تِمو کوٚر یِمن صُبحٲے سرٛان، پَلو لٲگِکھ نٔے، سجٲیِکھ۔ مےٚ چھُنہٕ مول موجی، مےٚ کۄس خوشی چھِ؟ یہِ چھُ وَنان کائنات کِس غمخارس۔ نبی اکرم صلی اللہ علیہ وسلم روٚٹ نالہٕ مٔتۍ، نیوٗکھ پانس سۭتۍ، فرموس، عائشہ، ییٚمِس کر سرٛان۔ کوٚرہس سرٛان۔ فاطمۃ الزہران ٲسۍ پلو پۄشاک کٔرمٕتۍ حضرت حسنس۔ حضرت علی ین ٲس ترٛٮ۪ن دۄہن مٔزوٗرۍ کٔرمٕژ، پتہٕ اوسُن اکھ جورٕ ہیوٚکمُت أنِتھ۔ فرموس، فاطمہ گوٚبُر، حسن تہٕ حسین چھِ جنتٕکۍ سردار، آز سوزکھ میٲنِس نیٚچوِس خٲطرٕ اتہِ تھوڑا پلو پۄشاک۔ پتہٕ روٚٹُکھ یِتھ کٲٹھۍ، فرمایس، گوٚبرا، ژٕ چھُکھا رٲضی، ژےٚ چھُے آز مول محمد رسول اللہ؟ دوٚپُن، اہن حظ۔ پتہٕ فرمایس، عائشہ، ژےٚ ما چھُے اولاد؟ پتہٕ دوٚپُس، گوٚبرا، ژٕ چھُکھا رٲضی، ژےٚ چھے موج، اُمتٕچ موج عائشہ صدیقہ؟ دوٚپُن، اہن حظ۔ پتہٕ لٲگِس پلو، سرٛان دیُتہس، اوٚنُکھ کھۄنہِ نکھس، کھورُکھ نکھس، دوٚپنس، گوٚبرا، مول کِتھ کٲٹھۍ اوسُے نِوان عیٖز نٮ۪ماز پرنہِ؟ دوٚپُن، نکھس حظ اوسُم تُلان۔ امہِ پتہٕ جُکے۔ اللہ اکبر۔ رسول اکرم صلی اللہ علیہ وسلم جُکاو ترٛووُکھ، پتہٕ کھٲلِکھ نکھس۔ پتہٕ درٛاے نا مٲدان کِنۍ۔ ییٚلہِ ہُمو باقیو شُرٮ۪و وُچھ، تِمن ژٔج کرٛٮ۪کھ نیٖرِتھ، دوٚپُکھ، ہاے افسوس، کاش ہمارا ماں باپ دنیا سے گیا ہوتا، ہمارا بھی باپ آج محمد رسول اللہ بنتا۔ کاش اسہِ تہِ آز مول آسُن گُزریومُت، اسہِ دی ہا پانہٕ نکھ آز محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس درس اکھ اُمتس، نمازٕے یوت کٔرۍزیو نہٕ تھپھ کینٛہہ، اللہ اللہ ذکر اذکار سُے یوت کٔرۍزیو نہٕ تھپھ کینٛہہ۔ ہاں، یہ کامیابی اعمال ہے، لیکن نماز نٮ۪بر چھُ بیٚیہِ تہِ دیٖن، اور بھی دکھ ہے زمانے میں محبت کے سوا، راحت اور بھی ہے وصل کی راحت کے سوا۔ ابو ہریرہ دپان، وۄنۍ ٲسٕم لاش تہٕ آش، اورٕ یی کُس؟ غمخار نبی۔ کۭتیاہ مغز شناس ٲسۍ رسول اکرم صلی اللہ علیہ وسلم۔ تشریف اوٚنُکھ۔ ابو ہریرس کتہِ دِتُکھ موقعہٕ وننس کینٛہہ؟ بُتھ وُچھتھٕے ترٛووُکھ مسکراہٹ۔ کیٛاہ ترٛووُکھ؟ فرمایس، ابو ہریرہ، ول مےٚ سۭتۍ۔ بلاے لگس تتھ مزاج پرزناونس، بلاے لگس سُہ بُتھ پرنس۔ ییٚتہِ چھِ دُنیہٕکۍ ڈاکٹر تہٕ أڑۍ، کُنہِ ساتہٕ چھُ کانٛہہ سۭتۍ گرٛٮ۪کھ گژھان بٮ۪مارس ڈاکٹرس نِش، چھُنہ؟ ڈاکٹر چھُ دپان، "او سۭتۍ گرٛٮ۪کھا، گۄڈٕ چھے علاج کرنٕچ ژےٚ ضروٗرت، چانیو أچھو تل توٚر فِکرِ ژٕ کیٛاہ چھُکھ؟" مگر یہِ اوس کائناتُک حکیٖم، سردار، ڈاکٹر، طبیب، دوٗرے پرٛزنوو ابو ہریرہ، "وَلہٕ مےٚ سۭتۍ۔ تَلہ کرٛٮ۪کھ دِ، اَتہِ ما چھُ کینٛہہ؟" تَتہِ گٔے آواز، "یا رسول اللہ صلی اللہ علیہ وسلم، اکھ دۄدٕ پیالہٕ چھُ۔" کوٗتاہ؟ سُہ حظ آمُت ہدیہ۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، "أنِو یوٗرۍ۔" ابو ہریرہ، اچھا، درسگاہس منٛز کۭتیاہ افراد چھِ وٕنکیٚس؟ درسگاہ کیٛاہ اوس؟ اصحاب صفہ، چبوترا۔ ابو ہریرن کوٚر عرض، وٕنکیٚس حظ چھِ تَتہِ برابر بیک وقت زیر تعلیٖم 70 نفر۔ کۭتیاہ؟ 70۔ اللہ اکبر۔ نبی صٲب فرموس، "انُکھ سا 70 یوٗرۍ۔" کٔژ؟ 70۔ اللہ اکبر۔ معجزہ بھی دکھانا ہے نا؟ بے شک۔ ہاں؟ 70 آے، لائن لٔج۔ فرمایس، "ابو ہریرہ، یہِ گوٚو دۄدٕ پیالہٕ، بٲگراو۔" ابو ہریرہ فرمان، "مےٚ آیے دۄدٕ پیالہٕ وٕچھِتھ تھوڑا بہت سکوٗن۔" کیٛاہ آیے؟ سکوٗن۔ بہٕ گوٚوُس پتھٕے وۄنۍ۔ ییٚلہِ دوٚپُکھ، "یہِ کٔژَن چھُ چاوناوُن؟" دَپان، مےٚ دوٚپ، "پانہٕ اکھ کر سا بسم اللہ، کیٛاہ کر؟" ابو ہریرہ گوٚو پِلناوان، 10 نفرو چیوٚو یٔڈ بٔرِتھ، 20 نفرو چیوٚو یٔڈ بٔرِتھ۔ ابو ہریرہ چھُنہٕ موران نظر دِنس پیالس کُن۔ 30 نفرو چیوٚو، 40 چیوٚو، 50 چیوٚو، 60 چیوٚو، 70 چیوٚو۔ ابو ہریرہ، تَلہ پیالہٕ وٕچھ۔ سُہ حظ برابر تیُتھُے۔ فرمایس، وۄنۍ چےٚ پانس۔ امہِ پتہٕ چوٚوُن لاسٹن پانس۔ ییٚلہِ سٮ۪ٹھاہ چوٚوُن، یا رسول اللہ، بس ہو گیا۔ نبی صٲب فرموو، نہ نہ، اور پیو۔ چوٚوُن بیٚیہِ۔ دوٚپُن، بس ہو گیا۔ نبی صٲب فرمووُس، ابو ہریرہ، اور پیو۔ پتہٕ کھیوٚوُن قسم، دوٚپُن، یا رسول اللہ، قسم چھُم تٔمِس پروردگار سُنٛد، ییٚمۍ ژٕ نبی برحق سوٗزُکھ بنٲیِتھ۔ مےٚ حظ نیرِ وۄنۍ واپس ٲس کِنۍ تیوٗت چوٚو۔ اللہ اکبر۔ نبی صٲب فرمووُس، وۄنۍ یوٗرۍ۔ امہِ پتہٕ چوٚو لاسٹن نبی اکرم صلی اللہ علیہ وسلم۔ 72 افرادو چوٚو، دۄدٕ پیالہٕ چھُ تِتھَے کٲٹھۍ۔ اللہ اکبر۔ معجزِ نبوی اور بیٚیہِ وٕچھِو غمخٲری ہُنٛد درس کیٛاہ ٲسۍ دِوان رسول اکرم علیہ وسلم۔ نبی اکرم صلی اللہ علیہ وسلم فرمو لاسٹ حدیث پاک، یِمو دوٚپ 2 بجہِ تام۔ فرموکھ، خصلتان، زٕ خصلت، لا تجتمعان فی مؤمن۔ تۄہہِ چھُ ذہن ییٚتی؟ خصلتان لا تجتمعان فی مؤمن۔ فرموکھ، زٕ خصلت چھنہٕ گژھان مومنس منٛز بیک وقت جمع۔ ہاں ہاں، زٕ خصلت چھنہٕ گژھان بیک وقت مومنس منٛز جمع۔ یعنی یُس مومن آسہِ، زٕ خصلت آسنس نہٕ۔ یِمو خصلتو نِش آسہِ پاک۔ کیٛاہ کیٛاہ؟ البخل۔ مومن آسہِ نہٕ کنجوس کینٛہہ، مومن آسہِ نہٕ بخیل کینٛہہ، مومن آسہِ نہٕ مالُک حریص کینٛہہ، یعنی سُہ آسہِ نہٕ مالی مالی کران۔ بیٛاکھ خصلت کیٛاہ آسہِ نہٕ مومنس کینٛہہ؟ وسوء الاخلاق۔ مومن آسہِ نہٕ بد اخلاق کینٛہہ۔ بد اخلاق کیٛاہ گوٚو؟ بد اخلاق گوٚو نہٕ یُتُے، أسۍ چھِنہٕ یِوان سیوٚد اخلاق سان پیش کینٛہہ۔ اتھ نیرِ اکھ معنی بد اخلٲقی۔ ییٚمہِ ساتہٕ أسۍ کانٛہہ چھُنہ بٕتھِ کَنۍ اَتھٕ پھٲلاوان، أسۍ چھِ تَمہِ ساتہٕ بد اخلٲقی سان تٔمِس جواب۔ ییٚلہِ کہِ زَن نبی صٲبَس آو حُکُم، وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ۔ یا رسول اللہ صٲب، سٲیلَس گژھِ نہٕ دھکہٕ دیُن کینٛہہ۔ یعنی اَسہِ ووٚنُکھ بد اخلاق بٔنۍزیو نہٕ کینٛہہ۔ أمِس چھُ اللہ تعالیٰ قرآن پاکس منٛز فرماوان، والذين يكنزون الذهب والفضة ولا ينفقونها في سبيل الله فبشرهم بعذاب أليم۔ یِمو مال جمع کوٚر، سۄن چٲنۍ جمع کٔرٕکھ، خرچووُکھ نہٕ، تِمن دِیِو بشارت عذاب الیم خٲطرٕ۔ يوم يحمى عليها في نار جهنم فتكوى بها جباههم وجنوبهم وظهورهم هذا ما كنزتم لأنفسكم فذوقوا ما كنتم تكنزون۔ یا رسول اللہ صٲب، یِمو نہٕ مال جمع کوٚر کینٛہہ، یِمن چھو پاے قیامتس منٛز کیٛاہ گژھِ؟ فی نار جہنم، یِہُنٛد نار یی مال، سۄن چاندی جمع کرنہٕ۔ فتكوى بها جباههم، پتہٕ یی تمہِ مالہٕ سۭتۍ جہنمس منٛز یِہنٛدۍ بُتھۍ داغدار کرنہٕ۔ فتكوى بها جباههم وجنوبهم وظهورهم، یِہنٛزٕ لڑکان یِن داغدار کرنہٕ، دٔچھُن کھووُر یی داغدار کرنہٕ۔ هذا ما كنزتم لأنفسكم فذوقوا ما كنتم تكنزون۔ وجہ، اتہِ کیٛازِ لیوٚکھُکھ بُتھ؟ اڑٮ۪ن لیکھٮ۪کھ چھانہٕ۔ أمِس ییٚلہِ کُنہِ ساتہٕ بٕتھِ کِنۍ اوس نا سٲیِل یِوان ژھانٛڈنہِ، کیٛاہ اوس یِوان؟ یہِ اوس گیٖنۍ کھالان۔ کیٛاہ اوس یِوان؟ رۄب چھُس فرماوان، گۄڈٕنٮ۪تھ کَرَے ڈٮ۪کہٕ داغدار۔ کیٛاہ؟ یعنی ژےٚ کٔرٕتھ بد اخلٲقی۔ کیٛاہ کٔرٕتھ؟ اور بد اخلٲقی ٲس نہٕ مومِن سٕنٛز شان۔ أڑۍ چھِنہٕ بد اخلٲقی کران کینٛہہ۔ بٕتھِ آو نا کانٛہہ مُسافِر، یہِ چھُ پھِران گردن یُکُن۔ یہِ چھُ لاگان کنڈول، أڑۍ لاگان فون کرُن۔ کیٛاہ؟ اپٲری شِو۔ اللہ تعالیٰ فرماوان، ہیا، شانہٕ تہٕ کرے داغدار، یِم أمِس کُن کیٛاہ پھِرتھ۔ اڑٮ۪ن یِوان مُسافِر یپٲرۍ، یہِ ژلان یپٲرۍ، رۄب چھُس فرمان، اپٲری کرے داغدار کژھ۔ اڑٮ۪ن یِوان یپٲرۍ، یہِ ژلان یپٲرۍ، دپان چھُس، اپٲری کرے داغدار۔ نہ حظ، کانٛہہ باتھٕے تھوٚونس نہٕ۔ يوم يحمى عليها في نار جهنم فتكوى بها جباههم وجنوبهم وظهورهم هذا ما كنزتم لأنفسكم فذوقوا ما كنتم تكنزون والذين ينفقون أموالهم في سبيل الله فبشرهم بعذاب أليم۔ یِم نہٕ حظ مال خرٕچ کرن کینٛہہ، جمع کوٚرُکھ، تِمن دِیِو عذاب الیمٕچ دعوت۔ اللہ اکبر۔ صحابہ صٲبن اوس نہٕ قطعاً مالُک حرص۔ تِمو اوس ژھُنمُت یہِ مال ترٛٲیِتھ۔ اکھ صحابہٕ صٲب، ییٚمِس ناو چھُ حضرت ابو طلحہ۔ ہاں، ہاں، حضرت ابو رضی اللہ عنہ۔ أمِس اوس مدیٖنس منٛز بوٚڑ باغ یِوان مانا جانا مان۔ تتھ باغس اوس ناو بیرحا۔ کیٛاہ اوس ناو؟ تتھ ٲسۍ غالباً 600 کھٔزٕر کُلۍ منٛز۔ کٔژ؟ تتھ منٛز اوس کیُہُر اکھ زبردست خوٗبصوٗرت، یتھ منٛز اکثر ٲسۍ تریش نوش فرماوان پانہٕ رسول اکرم صلی اللہ علیہ وسلم۔ ابو طلحہ چھُ اکہِ ساتہٕ تتھ باغس منٛز نٮ۪ماز پران۔ باغ چھُ آسان خۄش، پنٕنۍ پراپرٹی وراثت چھےٚ نا۔ یہِ چھُ نٮ۪ماز پران باغس منٛز۔ پٮ۪ٹھٕ آو جانور اکھ، سُہ توٚر ییٚمہِ کھٔزٕر کُلہِ پٮ۪ٹھ یُکُن، یورٕ توٚر یُکُن، لوگُن نژُن۔ ییٚلہِ کمرس منٛز کُنہِ ساتہٕ گژھان ژٔر بنٛد، أسۍ آسان نٮ۪ماز پران، سۄ چھِ اورٕ یورٕ کران، دھوکہٕ چھُنہ گژھان؟ چھا؟ تٔمۍ لوگ أمِس کلہٕ پیٚٹھۍ نژُن، أمِس صحابہٕ صٲبس۔ کیٛاہ لوگنس؟ یورٕ یورٕ۔ أمِس گوٚو دھیان تھوڑا اُکُن۔ کیٛاہ گوٚوُس نٮ۪مازِ منٛز؟ سلام پھِرٕنۍ آو خدمتس منٛز رسول اکرم۔ یا رسول اللہ صلی اللہ، حٲدثہٕ حض آو پیش۔ کیٛاہ؟ حٲدثہٕ حض آو پیش۔ حٲدثہٕ کیٛاہ اوس؟ آز حض ڈلیو باغس منٛز دھیان نٮ۪مازِ ہُنٛد۔ رۄب روٗدُم نہٕ چند لمحن یاد کینٛہہ۔ اوہ، اوہ۔ نبی صٲب فرموس، آ، یہِ چھُ حٲدثہٕ۔ تتہِ اوس یہِ بوٚڑ حٲدثہٕ، اگر نٮ۪مازِ منٛز کیٛاہ یی خیال۔ أسۍ چھِنہٕ 30 ؤرِیو پٮ۪ٹھ نٮ۪مازٕے پران، یہ حادثہ نہیں ہے۔ تتہِ اوس بوٚڑ حٲدثہٕ، نٮ۪مازِ منٛز کیٛاہ آو؟ أسۍ چھِ نٮ۪مازِ منٛزٕے ویٹنگ تہِ کران، نٮ۪مازِ منٛزٕے چیٹنگ تہِ کران۔ یعنی نٮ۪ماز آسان پران، یا آسان نٮ۪مازنٕے منٛز باغن دوا چھکان، نٮ۪مازنٕے منٛز کالجن منٛز، نٮ۪مازنٕے منٛز یونیورسٹین منٛز، نٮ۪مازنٕے منٛز ریڑٮ۪ن پٮ۪ٹھ، نٮ۪مازنٕے منٛز دُکانن حساب کران۔ تتہِ چھُ خیال یِوان حٲدثہٕ، ییٚتہِ چھِ نٮ۪ماز تباہ کرنے انعام۔ اقبال کیٛاہ ونان، جب بھی میں سر بہ سجدہ ہوا تو زمیں سے آنے لگی صدا، تیرا دل تو ہے صنم آشنا، تجھے کیا ملے گا نماز میں۔ ییٚلہِ ہسا بہٕ سجدس ووٚتھُس، زٔمیٖنن دِژ آواز۔ کیٛاہ دِژٕن؟ جب بھی میں سر بہ سجدہ ہوا تو زمیں سے آنے لگی صدا۔ دوٚپُن، ہو، تیرا دل تو ہے صنم آشنا، ژےٚ چھُے بُت دِلس منٛز۔ کیٛاہ؟ ییٚتہِ کیٛاہ چھُکھ کران؟ تجھے کیا ملے گا نماز میں؟ حٲدثہٕ حض آو۔ نبی صٲب فرموس، کیٛاہ حٲدثہٕ؟ فرموس، بہٕ حض اوسُس پننِس باغس منٛز۔ اچھا۔ تتہِ حض اوس جانور پیٚٹھۍ نژان اورٕ یورٕ۔ مےٚ حض ڈلیو دھیان۔ نبی صٲب فرموس، وۄنۍ کیٛاہ چھُ کرُن؟ دوٚپُن، ژٕ روز حض یا رسول اللہ صٲب گواہ، یُس باغُک خیال مےٚ رۄب سٕنٛدِس محبتس پٮ۪ٹھ غٲلب آو، اس کو میں نہیں رکھ سکتا۔ 96 کُلۍ حض وقف رۄب سٕنٛدِس دربارس منٛز۔ یی ونے مےٚ اللہ تعالیٰ کیٛاہ فرموو شروع جایہِ، یا ایھا الذین آمنوا لا تلہکم اموالکم ولا اولادکم عن ذکر اللہ ومن یفعل ذلک فاولئک هم الخاسرون۔ ایمان والو، کہیں تم پہ اللہ کی محبت کے اوپر اولادوں کی محبت غالب نہ آ جائے، اللہ کی محبت کے اوپر مال کی محبت غالب نہ آئے۔ ومن یفعل ذلک، اگر تمہیں مال کی محبت نے، اولادوں کی محبت نے، دنیا کی حرص و ہوس نے اللہ سے دور کیا، نبی سے دور کیا، قرآن سے دور کیا، اللہ کی ذکر سے دور کیا، فاولئک هم الخاسرون، یہ خسارہ ہے۔ اس لیے کرو کوشش، ہمدردی کرو۔ کیا کرو؟ ہمدردی کرو۔ کیازِ؟ ماہ رمضان چھُ غمخٲری ہُنٛد رٮ۪تھ۔ أڑۍ چھِ کران مالہٕ باپتھ ایٖمانس سودا، أڑۍ چھِ کران عزتس سودا۔ اس لیے تھٲیِو خیال۔ نبی اکرم صلی اللہ علیہ وسلم فرموو صحابہ، فرمووُکھ، یُس سخاوت چھُنہ کران، یہِ چھُ آسان رۄبس قریب۔ کس قریب؟ لُکن قریب، جنتس قریب، جہنمس نِش دوٗر۔ فرمووُکھ، یُس بخیل چھُنہ آسان، کنجوس، یہِ چھُ آسان رۄبس نِش دوٗر، لُکن نِش دوٗر۔ موسیٰ علیہ الصلوۃ والسلامن ہٕنٛدِس دورس منٛز اوس اکھ پۄہل، گُپن ترٲیِن رچھِنۍ۔ پتہٕ کٔرِن کلام پروردگارس سۭتۍ، دوٚپنس، رۄبا، ژٕ کتہِ چھُکھ؟ اگر ملاقات دیہکھ، بہٕ چاوناوہتھ ژھاوجہِ دۄد۔ أمِس اوس نہٕ علم کینٛہہ، البتہ محبت اوسُس پروردگارس سۭتۍ۔ محبتس منٛزٕے دِژٕن کرٛٮ۪کھا۔ دوٚپنس، رۄبہٕ، اگر ملاقات دیہکھ، اگر پلو آسِنی ژھیٚنمٕتۍ، بہٕ لاگہٕ ہا نٔوۍ پلو۔ محبت۔ اگر مستس آسہِ اورٕ یورٕ گوٚمُت، بہٕ والہٕ ہاے کنگو۔ یہِ بوٗزُس موسیٰ علیہ الصلوۃ والسلام۔ فرمٲیس، ہیا نالایکا، یہِ چھُکھا پروردگارس سۭتۍ کلام کران؟ کفر ہا کوٚرُتھ، جُرم ہا کوٚرُتھ۔ أمِس تہِ باسیو نا مےٚ کوٚر غلط، أمۍ دِژ بیٚیہِ ژِپنہِ۔ دِژٕن ڈٮ۪کس ژٔنٛڈ، دوٚپنس، ہیا پانا، ٹاوَل ژھُنُتھ ان پڑھ پانس، وٕچھ رۄبس سۭتۍ کٕم کلام کٔرِتھ، شوٗبہِ ہے رۄبس سۭتۍ یہِ کلام؟ بس وۄنۍ ووٚتھ سجدس منٛز۔ امہِ پتہٕ چھُ اللہ تعالیٰ ہس عرض کران، رۄبا، وۄنۍ کرٕ نہٕ بہٕ ژےٚ سۭتۍ زٕہٕے کلام، اتہِ چھُ کفر گژھان۔ بس از کر تہٕ معاف، مےٚ کر تہٕ مغفرت، از ترٛاو تم یلہٕ۔ موسیٰ علیہ الصلوۃ والسلامس کُن سوٗز پیغام پروردگارن، موسیٰ، تۄہہِ پزِہاو نہٕ میون یار ژھۄپہٕ کرناوُن کینٛہہ۔ یا اللہ، یہِ حض اوس الٹہٕ کلام کران۔ اللہ پاکن فرموو، سُہ اوس پننہِ علمہٕ تہٕ عقلہِ مطابق کلام کران، بہٕ اوسُس بوزان تہٕ سمجھان پننہِ رحمتہٕ مطابق۔ اللہ تعالیٰ ہس چھُ بندن سۭتۍ محبت۔ اللہ پاک چھُ تہجد گزارن ہُنٛد تذکرٕ کران۔ تِم چھِنہٕ شۄنٛگان کینٛہہ، تِم چھِ راتھ کیُتھ وۄتھان، کران یادِ خۄدا۔ اور تِمن چھُنہٕ کانٛہہ چیٖز رۄبس نِش دوٗر کران۔ عاشق چھِنا؟ رجال لا تلهيهم تجارة ولا بيع عن ذكر الله۔ اللہ پاک فرماوان، یِم میٲنۍ خاص بندٕ چھِ، تِمن چھنہٕ تجارت دوٗر کران میانہِ دیٖنہٕ نِش، میانہِ ذِکرِ نِش کینٛہہ۔ تیٚلہِ کیٛاہ کران تِم؟ وإقام الصلاة، نماز ٹایمس نماز پران۔ وإيتاء الزكاة، زکوٰۃ دِنہٕ وِزِ زکوٰۃ کران ادا۔ تِم چھِ میٲنۍ خاص بندٕ۔ رٲژ چھِ گُزران سجدن منٛز، بیٚیہِ قیامن منٛز۔ کٕمن کٕمن منٛز؟ سجدن منٛز۔ تہٕ أسۍ دپوس، رۄبا، أسۍ زن پرو تہجد۔ دھیان تھٲیِو تہِ جوانا، أسۍ زن پرو، اسہِ کیٛاہ میلہِ؟ تھاو سا یہِ اتھس کیٛاہ یِتھَے کٲٹھۍ۔ اللہ پاک فرماوان قرآن پاکس منٛز، تۄہہِ چھا پَے تۄہہِ کیٛاہ میلہِ تہجد سۭتۍ؟ وۄنۍ تھاو جملہٕ یاد، شیطان سٕنٛدِ کھۄتہٕ بوٚڑ دُشمن گوٚو نفس۔ ژےٚ تہٕ مےٚ اگر شیطان چھُ گۄناہ کرناوان، سوال چھُ پٲدٕ گژھان، شیطان کٔمۍ کرنوو گۄناہ؟ ذہن چھا ییٚتی؟ تۄہہِ چھا دھیان ییٚتی؟ تُہۍ تھٲیِو دھیان ییٚتی۔ شیطان سٕنٛدِ کھۄتہٕ بوٚڑ دُشمن چھُ کُس؟ نفس۔ امام غزالی صٲب رحمتہ اللہ علیہ، تِمن آو پرٛژھنہٕ، جنت کوٗتاہ دوٗر؟ اگر ژےٚ تہٕ مےٚ پرٛژھِ کانٛہہ، أسۍ دَپوس کم از کم چھُ جنت وٕچھنہٕ خٲطرٕ مَرُن ضروٗری۔ امام غزالی صٲبس آو پرٛژھنہٕ، جنت کوٗتاہ دوٗر؟ فرمووُکھ، اکھ قدم۔ کوٗتاہ؟ حضرت، کِتھ کٲٹھۍ؟ فرمووُکھ، اکھ قدم ترٛٲیِو پننِس نفسس پٮ۪ٹھ، بیٛاکھ قدم آیہِ جنتس منٛز۔ وَأَمَّا مَنْ خَافَ مَقَامَ رَبِّهِ وَنَهَى النَّفْسَ عَنِ الْهَوَىٰ۔ یُس کھوٗژ رۄبس بٕتھِ کنہِ کھڑا گژھنس، پتہٕ کوٚرُن پنُن نفس کنٹرول۔ فَإِنَّ الْجَنَّةَ هِيَ الْمَأْوَىٰ۔ تٔمِسٕے کیٛاہ میلہِ؟ اکثر جوان کران شکایت، دھیان تھٲیِو ییٚتی۔ دپان، أسۍ حض پران نماز۔ کیٛاہ پران؟ اسہِ چھِ نمازِ منٛز تِم خیال یِوان، اسہِ چھُ باسان أسۍ بنے کٲفر۔ چھا؟ بہٕ چھُسکھ نہٕ پرٛژھان کینٛہہ کیٛاہ خیال، کیٛازِ؟ مےٚ چھُ پَے سفید ریش والٮ۪ن تہٕ لۄکٹٮ۪ن کیٛاہ خیال چھُ یِوان، زانن والٮ۪ن تہٕ ان پڑھن کیٛاہ خیال یِوان۔ منٛزٕ یُتھُے نماز لاگان، اللہ اکبر، پوٚز ؤنِو صداقت، زِنا تہٕ بدکٲری خیال چھا یِوان منٛزٕ؟ چھا؟ منٛزٕ چھُ سٲنۍ جوان بیٚہوان ہیٚرٕ کنہِ پرنہِ۔ مٲلِس ماجہِ چھُ باسان یِم چھِ پران، یِمن بِچارٮ۪ن وۄتھان نیگیٹِو خیال، یِمن وۄتھان بُرٕ خیال، یِم تھاوان کِتاب بنٛد، یِم یِوان ڈایریکٹ انٹرنیٹس پٮ۪ٹھ، یِم کران غلط ویب سایٹ استعمال۔ سٲنۍ جوان یوٗت چھِ یِم گژھان گۄناہس منٛز مُبتلا۔ أڑۍ جوان چھِ أتھی غلط ویب سایٹ وٕچھان وٕچھان پننہِ اتھُک غلط استعمال کران۔ رسول اللہ صلی اللہ علیہ وسلم فرموو شعب الایمانس منٛز حدیث، فرمووُکھ، واریاہ جوان یِم تِم قیامتس منٛز ان کے ہاتھ پریگننٹ ہوں گے۔ صحابہ صٲبو کوٚر عرض، تِم کٕم؟ فرمووُکھ، ملعون، تِم چھِ لعنتی، یعنی اللہ کی رحمت سے دور ہو چکے ہیں۔ تِمن کیٛاہ حض خطا؟ فرمووُکھ، تِم ٲسۍ پننیو اتھو دُنیاہس منٛز پننہِ نفسٲنی خواہشات پوٗرٕ کران۔ وجہ، اور یِمن جوانن چھنہٕ پَے کینٛہہ فیوٗچرس منٛز یِم چھِ پننیو اتھو پنٕنۍ جوٲنی تاون ژھٕنان۔ اور دوٚیِم نۄقصان یُس بوٚڑ چھُ، خاندرٕ پتہٕ زیٚیا أمِس شُر کِنہٕ نہٕ، تتھ چھنہٕ گارنٹی کینٛہہ۔ آپ ساینس سٹوڈنٹ ہو، آپ ریسرچ کرو، ییٚمِس جوانس نفسٲنی خواہشات زیادٕ گٔے، پتہٕ کوٚر تٔمۍ انہُرۍ پانہٕ زیادٕ اتھُک غلط استعمال، اس کو بچہ ہونا ناممکن ہے۔ ریسرچ کرو۔ أڑۍ جوان چھِ مےٚ منٛزٕ کران فون، دپان، بہٕ چھُس پننیو اتھو غلط خواہشات پوٗرٕ کران۔ 10 ؤری گٔے مُبتلا، اڑٮ۪ن گٔے 6-6 ؤری مُبتلا۔ نفسٲنی خواہشات کَمہِ سۭتۍ گژھن کنٹرول؟ گۄڈٕ بوٗزِو، یِم خواہشات تہٕ بُرٕ خیالات وۄتھان کَمہِ سۭتۍ؟ اکھ وجہ وَنہٕ بہٕ، زیادٕ کھٮ۪نہٕ سۭتۍ۔ کَمہِ سۭتۍ؟ سٲنۍ جوان ما چونٛٹھ تھاوان بنٛد؟ یُس یوٗتاہ زیادٕ کھٮ۪ن وول چھُ آسان، نیٖرِو وٕچھِو، تٔمِس منٛز گٔے زیادٕ خواہشات۔ جوانو، کھٮ۪نس تھاو لِمٹ اکھ، وقت اکھ۔ یہِ ان لِمٹ مہ کھےٚ، 24 گٲنٛٹن مہ کھےٚ کینٛہہ۔ یوٚتام نہٕ اکھ غذا شرٛپہِ، دوٚیِم غذا مہ کھےٚ۔ یوٗتاہ ژٕ زیادٕ کھٮ۪کھ، نیر وٕچھِو، یُس جوان انہُرۍ پانہٕ زیادٕ کھٮ۪نُک عٲدی چھُ آسان، تٔمِس منٛز چھِ زیادٕ نفسٲنی خواہشات غٲلب آسان۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، مومن ایک آنت سے کھاتا ہے، مومن چھُ کھٮ۪وان أکِس أنٛدرمس، کٔژن؟ کافر سات آنت سے کھاتا ہے، کٲفِر کٔژن أنٛدرمن کھٮ۪وان؟ ستن أنٛدرمن۔ اس لیے کرو کوٗشش، غذا کھٮ۪مو کم، غذا کھٮ۪مو۔ بیٚیہِ کَمہِ سۭتۍ گژھِ نفس کنٹرول؟ باوضوٗ روزنہٕ سۭتۍ۔ کَمہِ سۭتۍ؟ کوٗشش کرن جوان انشاءاللہ 24 گٲنٛٹہٕ روزو باوضوٗ۔ باوضوٗ روزنس چھِ ترٛےٚ فٲیدٕ۔ کٔژ فٲیدٕ؟ نمبر 1، شرارت گژھِ کم۔ شرارت کیٛاہ گژھِ؟ رزقس گژھِ برکت، رزقس گژھِ۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، تٔمِس یی نہٕ غربت کینٛہہ یُس باوضوٗ روزِ۔ رزقس کیٛاہ گژھِ؟ ترٛیٚیِم، بُرٕ خیالات یِن نہٕ زیادٕ کینٛہہ۔ انشاءاللہ روزو باوضوٗ۔ ترٛیٚیِم چیٖز، کرو تہجدٕچ پابندی۔ سٲنۍ خانقاہٕنۍ بُزرگ چھِ فرماوان، اگر کانٛہہ چھُ یژھان شارٹ کٹس منٛز ولی بنُن، کیٛاہ چھُ یژھان بنُن؟ وَتہٕ چھِ زٕ، نماز گُزارن ہٕنٛز وَتھ، روزدرن ہٕنٛز، حج والٮ۪ن ہٕنٛز۔ یہِ روڈ چھُ فُل بُکِنگ، اَتھ چھُ ٹریفک جام، نمٲز تہِ چھِ کش، حج وٲلۍ چھِ 60-60 لچھ یِکوَٹَے، یہِ تہِ چھُ ٹریفک جام۔ مگر اکھ وَتھ چھِ، سۄ چھِ خٲلی، سۄ چھِ، بُزرگ فرماوان، تُہۍ ژھٕنِو تَپٲری وۄٹھ، کیٛاہ ژھٕنِو؟ تُہۍ بٔنِو ولی۔ اگر تُہۍ ییٚمہِ وَتہِ گٔیوٕ، اورٕ چھُ ٹریفک جام، تُہۍ ژھٕنِو یَپٲرۍ وۄٹھ۔ اما اَتھ روڈَس کیٛاہ؟ دۄن چیٖزَن پٮ۪ٹھ عمل کَرٕنۍ۔ کٔژَن؟ تہجدٕچ پابندی، نظرن حفاظت۔ ہاں، تہجدٕچ، نظرن، ولایت کرِ عطا پروردگار۔ مگر سُہ کُس کرِ؟ ییٚتہِ چھُ بُزرگو پٮ۪ٹھ لۄکٹٮ۪ن تام بد نظرِ منٛز مُبتلا چھا۔ بہرحال، اللہ پاک فرماوان، اگر تُہۍ تہجد پٔرِو، تَمہِ سۭتۍ گژھِ تۄہہِ نفس کیٛاہ؟ کنٹرول۔ إن ناشئة الليل هي أشد وطئا وأقوم قيلا۔ پکھ برونٛٹھ کُن۔ رسول اللہ صلی اللہ علیہ وسلم، تِمن فرمو پروردگارن، یا رسول اللہ صلی اللہ علیہ وسلم، اگر ژٕ تہجد پرکھ، کیٛاہ پرکھ؟ ژےٚ چھے حض پَے ژےٚ کیٛاہ کرے بہٕ عطا؟ مقامِ محمود۔ ہاں، مقامِ۔ أتھی ترِ تۄہہِ فکرِ تہجدس کۭژاہ اہمیت چھِ۔ اللہ پاک فرماوان، ومن الليل فتهجد به نافلة لك۔ یا رسول اللہ، تہجد چہِ کینٛہہ نوٲفِل آس راتھ کیُتھ پران۔ ژےٚ چھے حض پَے بہٕ کیٛاہ کرے عطا؟ عسى أن يبعثك ربك مقاما محمودا۔ بہٕ کرے عنقریب عطا مقامِ محمود۔ سوال چھُ گژھان پٲدٕ، مقامِ محمود گوٚو کیٛاہ؟ صحابہ صٲبو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مقامِ محمود گوٚو کیٛاہ؟ فرمووُکھ صحابہ، هو الشفاعة۔ مقامِ محمود گوٚو شفاعت، یعنی بہٕ کرٕ پننِس گۄناہ گار اُمتس شفاعت۔ فرمووُکھ صحابہ، اللہ پاکن دیُت مےٚ آپشن اکھ، اختیار اکھ۔ کیٛاہ اختیار؟ یا رسول اللہ صلی اللہ علیہ وسلم، تُہنٛز نٮ۪صٕف اُمت ترٛاوہون جنتس، نٮ۪صٕف ترٛاوہون جہنمس۔ فرمووُکھ صحابہ، مےٚ کوٚر نہٕ یہِ قبوٗل۔ کیٛازِ حض؟ فرمووُکھ، ییٚلہِ نٮ۪صٕف اُمت جہنمس دزِ، مےٚ کیٛاہ فٲیدٕ آو؟ اَدٕ تیٚلہِ کیٛاہ حض کوٚرُتھ قبوٗل؟ فرمووُکھ، پتہٕ دیُت مےٚ اللہ تعالیٰ ہن بیٛاکھ آپشن۔ تٔمۍ ووٚننم، یا رسول اللہ صلی اللہ علیہ وسلم، ؤلِو قیامتس منٛز کٔرِو تُہۍ شفاعت۔ فرمووُکھ، صحابہ، مےٚ کوٚر یہِ قبوٗل، وۄنۍ کیٛاہ حض کرٕ؟ فرمووُکھ، وۄنۍ کر شفاعت۔ کۭتیاہ؟ إني لأرجو أن يشفع يوم القيامة عدد ما على الأرض من شجرة ومطرة۔ فرمووُکھ، تیٖتیٛاہن گۄناہ گارن کر شفاعت، ییٖتیٛاہ روٚے زٔمیٖنس پٮ۪ٹھ کُلۍ چھِ، تیٖتیٛاہن گۄناہ گارن کر شفاعت، ییٖتیٛاہ روٚے زٔمیٖنس پٮ۪ٹھ کنہِ چھِ، کُلٮ۪ن تہٕ کنٮ۪ن برابر کر پننِس گۄناہ گار اُمتس شفاعت۔ اللہ تعالیٰ کٔرِنۍ شفاعتس اُمیدوار۔ میانہِ جوانا، سۄ زندگی گُزار، اسہِ گژھِ شفاعت کرُن رسول اکرم صلی اللہ علیہ وسلم۔ اسہِ کُس چھُ تس ورٲے؟ اسہِ چھُ اللہ تعالیٰ سُنٛد فضل، بیٚیہِ چھُ نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدِس شفاعتس پٮ۪ٹھ اُمید۔ أسۍ گژھِ نہٕ قیامتس منٛز نا اُمید گژھٕنۍ کینٛہہ۔ اگر أسۍ تتہِ پیٚیہِ، أسۍ لٔگۍ تاونس۔ میانہِ جگر گوشا، نبی کریم صلی اللہ علیہ وسلمو، صحابہ صٲبو تہٕ اہلِ بیتو، یتھ دیٖنس ژےٚ تہٕ مےٚ ژۄچہِ کرِ نا، یتھ پٮ۪ٹھ چھکھ واریاہ قربٲنی دِژمٕژ۔ کربلا چھُس نہٕ بہٕ ہٮ۪کان زیادٕ کِتابو پٮ۪ٹھ پٔرِتھ کینٛہہ، مےٚ چھُنہٕ کنٹرول گژھان کینٛہہ۔ سُہ چھُ واقعٕے تیُتھُے۔ اکھ واقعہ کرٕ بہٕ تۄہہِ بیان۔ کربلاہس منٛز اوس جنگ چلان۔ حضرت حسین رضی اللہ تعالیٰ عنہ ٲسۍ لڑان۔ اکہِ ساتہٕ لٔج بریک جنگس منٛز۔ حضرت حسین آے پننِس خیمس منٛز۔ بچہٕ اکھ اوسُکھ سۭتۍ، تٔمِس بچس ناو چھُ حضرت علی اصغر۔ کیٛاہ چھُ ناو؟ یاد روزوا؟ گرِکٮ۪ن فرمووُکھ، یہِ بچہٕ دیٖتوہن یوٗرۍ۔ بچہٕ آو دِنہٕ۔ حضرت حسینو تُل یہِ بچہٕ، اولاد دۄد چھُنہ بوٚڑ دۄد۔ پتہٕ دیُتہس بوسہٕ۔ پتہٕ روٚٹُکھ نالہٕ متہِ۔ پتہٕ کوٚرُکھ یِتھ کٲٹھۍ، پتہٕ ٲسۍ کلام کران تس سۭتۍ۔ حضرت حسین پننِس بچس فرماوان، ہیا میانہِ گوٚبرا، خبر چون مول آسیا صُبحن زندٕ کِنہٕ نہٕ؟ ژےٚ چھُے بوٚڑ گژھُن، ژےٚ چھے نسل پکناوٕنۍ برونٛٹھ کُن آلِ رسول۔ حضرت حسین چھُ أمِس سۭتۍ کلامٕے کران، ہُمو بدبختو لٲج تیٖر، سۄ گٔے آر پار معصوم بچس۔ 6 رٮ۪تُن بچہٕ چھُ، کٔژِ رٮ۪تُن؟ حضرت حسینس ووٚتھ اوٚش، اولاد دۄد۔ پتہٕ تُلُکھ یہِ بچہٕ، یہِ ترٛووُکھ کۄچھِ منٛز گرٕ واجنٮ۪ن، فرمووُکھ، رٔٹِو سا۔ یہِ اوس امانت رۄبہٕ سُنٛد، رۄبن نیوٗ واپس۔ گرٕ واجنہِ کوٚر عرض، ییٚمِس کٔرِو حض تیٖر۔ حضرت حسین فرموو، اگر تیٖر کٔرس تہٕ اتہِ بچہٕ کیٛاہ؟ یہِ چھُ آبہٕ قطرٕ۔ تِمو مون نہٕ کینٛہہ۔ چشمانہِ مبارک تھٲیِکھ بنٛد، پتہٕ لوٚمُکھ تیٖرس۔ سُہ ماز آو وُٹھِتھ سورُے، چھلہٕ گٔے تتھ مازس۔ پتہٕ سُہ خوٗن، تتھ کھٔتۍ نا پھموار تتھ خوٗنس۔ سُہ خوٗن روٚٹُکھ دستِ مبارکس پٮ۪ٹھ۔ پتہٕ لویُکھ سُہ خوٗن آسمانس کُن۔ فرمویس، رۄبا، ییٚلہِ ژٕ ییٚمہِ خوٗنہٕ سۭتۍ خۄش چھُکھ، پھر حسین اپنے اولادوں کی خون کی بازی لگانے کو تیار ہے۔ رۄبا، اگر چون دیٖن ییٚمی سۭتۍ زِندٕ روزِ، پھر حسین کا خون بھی لے لو، آلِ رسول کا خون لے لو۔ میانہِ جگر گوشو، بیٚنہِ ماجٮ۪ن ہٕنٛدٮ۪ن کلن پٮ۪ٹھ چھُ کربلا اکھ قرض۔ شرابین ہٕنٛدٮ۪ن کلن پٮ۪ٹھ چھُ کربلا اکھ قرض۔ پھُکی والٮ۪ن ہٕنٛدٮ۪ن کلن پٮ۪ٹھ چھُ کربلا اکھ قرض۔ ضروٗر بہ ضروٗر۔ بیٚنہِ ماجٮ۪ن لگایہِ تھپھ نالس حضرت حسین۔ شرابین لگایہِ نالس تھپھ حضرت حسین۔ بدکارن لگایہِ نالس تھپھ حضرت حسین۔ ضروٗر بہ ضروٗر چھُ جواب دیُن قرآن۔ اللہ پاک فرمان برونٛٹھ کُن قرآن پاکس منٛز، تۄہہِ چھا پَے تہجد گُزار کیٛاہ دِمہٕ بہٕ تَتہِ مرنہٕ پتہٕ؟ اللہ پاک فرماوان، فلا تعلم نفس ما أخفي لهم من قرة أعين جزاء بما كانوا يعملون۔ اللہ پاک فرماوان، تہجد گُزارن دِمہٕ بہٕ تہِ، یہِ نہٕ کٲنٛسہِ اِنسانن وُچھمُت چھُ کینٛہہ، یہِ نہٕ کٲنٛسہِ أچھ چھُ وُچھمُت کینٛہہ۔ اما دِیَکھ کیٛاہ پروردگار؟ قرآنس پرٛژھو، ژٕ کیٛاہ دِیہکھ رۄبا؟ جنت۔ اما جنت کیُتھ؟ وُچھِو نمازِ گُزارن کیٛاہ میلہِ۔ اللہ پاک فرماوان، إن للمتقين مفازا۔ پرہیزگارن چھِ کامیٲبی۔ حدائق وأعنابا۔ پھل فروٹ، کھٮ۪ن چٮ۪ن دِمکھ۔ وُچھ بلاے لگے جنتس منٛز کیُتھ کھٮ۪ن آسہِ۔ عبداللہ بن عباس چھُ اکھ صحابہٕ صٲب، تِم کرن روایت بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ صحابہ، جنتس منٛز چھوا پتہ اکھ کھٔزٕر کوٗتاہ بوٚڑ آسہِ؟ اکھ کھٔزٕر کوٗتاہ حض؟ فرمووُکھ 12 اتھٕ۔ کوٗتاہ؟ سُہ گوٚو ییٚتہِ پٮ۪ٹھ ہور۔ اور آنچہِ آسن نہٕ تِمن کھٔزرن منٛز۔ اکھ صحابہٕ صٲب آو خدمتس منٛز، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، جنتس منٛز چھا دٲن؟ نبی صٲب فرموس، بے شک۔ یِم تۄہہِ نبی، تِم آسن یِمٕے دٲن۔ رنٛگ آسٮ۪کھ یُتھ، مزٕ آسہِ نہٕ یُتھ۔ البتہ کینٛہہ پھل ہیٚکن ٲسِتھ جنتس منٛز، تِمن چھُ رنٛگ کیُتھ ہیٚکہِ ٲسِتھ۔ اتھ پٮ۪ٹھ چھُ محدثینو کِتابن منٛز وضاحت، کیازِ خبر دُنیا والٮ۪ن ما گژھِ ہا تمنا یِمن پھلن ہُنٛد۔ رنٛگ تھٲے رۄبن کینٛژن پھلن یِمٕے، مگر مزٕ چھُنہٕ یُتھ۔ ییٚلہِ مزٕ تہِ آسہِ یُتھ، تیٚلہِ ما گوٚو جنت؟ البتہ رنٛگ کیُتھ چھُ؟ کٲشرٮ۪ن پٮ۪ٹھ ما چھُ بھروسہٕ؟ یِم دَپٮ۪س تَتہِ اَسہِ دِ تِمٕے پننہِ دَچھ۔ صحابہٕ صٲبن کوٚر عرض، یا رسول اللہ، جنتس منٛز چھِ حض دٲن؟ فرموکھ، آ۔ أکِس دٲن پھٔلِس کوٗتاہ رس؟ نبی اکرم صلی اللہ علیہ وسلم فرموس، چانہِ ماجہِ چھےٚ زانٛہہ چمڑوٗ مشک بنٲومٕژ؟ اوٗنٹ چمڑس اوس برونٛٹھ یِوان آبہٕ خٲطرٕ سۄ مشک بناونہٕ، تتھ منٛز ٲسۍ زٕ ترٛےٚ نٔٹۍ آب۔ نبی صٲبن فرمووُس، أکِس جنتہٕ کِس دٲن پھٔلِس نیرِ تیوٗتاہ رس، یوٗتاہ تتھ چمڑس منٛز یی۔ یہِ کوٗتاہ بوٚڑ آسہِ دٲن پھوٚل؟ یُتُے یوت نہٕ کینٛہہ، مشکات شریفس منٛز چھُ حدیث، کتھ منٛز؟ اکہِ ساتہٕ گوٚو آفتاب گرہن، چھُنہ منٛزٕ گژھان آفتاب گرہن، منٛزٕ زوٗن۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، صحابہ، ؤلِو نماز پرو۔ ہمیشہِ ٲسۍ نماز پران، ییٚلہِ کینٛہہ زلزلہٕ اوس گژھان، بٲرِش ٲس بنٛد گژھان۔ البتہ وۄٹہٕ ٲسۍ نہٕ تُلان کینٛہہ، وۄٹہٕ چھَنہٕ ثٲبت، نماز چھِ ثٲبت۔ وۄٹہٕ وٲلۍ تہِ بوزن دھیان سان، وۄٹہٕ تُج نہٕ نبیَن کینٛہہ۔ آفتابس گوٚو گرہن، پتہٕ کوٚرُکھ اللہ اکبر۔ نماز مۄکلٲوٕکھ پٔرِتھ، پتہٕ فرمووُکھ صحابہ، آفتابس یُس گرہن گوٚو، نہ چھُ یہِ گژھان کٲنٛسہِ ہٕنٛدِ زٮ۪نہٕ سۭتۍ، نہ چھُ گژھان کٲنٛسہِ ہٕنٛدِ مرنہٕ سۭتۍ۔ أکی تھٲو یاد بُزرگا، آفتابس یُس گرہن گوٚو، نہ چھُ گژھان کٲنٛسہِ ہٕنٛدِ زٮ۪نہٕ سۭتۍ، نہ چھُ گژھان کٲنٛسہِ ہٕنٛدِ۔ اَسہِ چھِنہ ییٚتہِ کٲشِر رٮ۪وایت واریاہ، اَڑٮ۪ن چھُ برٛیر منٛزٕ وَتہِ نیران، دَپان آز گژھِ ایٚکسِڈنٹ۔ بلی نے راستہ کاٹا۔ یہِ ٲسۍ کران مکہ شریفٕکۍ تِم کٲفِر، یہِ چھَنہٕ سٲنۍ کٲم، أسۍ چھِ مُسلمان۔ نفع نۄقصانُک مٲلِک چھُ پروردگار۔ منٛزٕ چھُ اَڑٮ۪ن بُزرگن لگان دب صُبحٲے، پھُٹُکھ زنٛگ، لُکھ چھِ گژھان خبرِ، یہِ چھُ کیٛاہ تام سونٛچان حٲج صٲب۔ أمِس دَپان، حٲج صٲب، ژٕ کیٛاہ سونٛچان؟ دَپان، بہٕ چھُس سونٛچان، مےٚ کَس وُچھ صُبحٲے بُتھ؟ ییٚلہِ معلوٗم کران، أمۍ آسان مسجد ہٕنٛدِس اِمامَس بُتھ وُچھمُت۔ یہِ بناوان پانس عقیٖد، مےٚ پھُٹ زنٛگ اَمہِ موٗجوٗب، مےٚ وُچھ صُبحن کس تام بدس بُتھ۔ کس وُچھُم؟ أمۍ آسان امام صٲبس بُتھ وُچھمُت، امام صٲب نمازِ گُزار، یہِ پانہٕ بیرٕ ژوٚر۔ نمازِ گُزارس بُتھ وُچھِتھ پھُٹیا زنٛگ؟ اَڑیو لُکو تھوٚمُت یاد، آز چھُنہ صفر رٮ۪تھ چلان، اتھ منٛز یی نہٕ خاندرٕے۔ حالانکہ حضرت علی رضی اللہ عنہ، حضرت فاطمہ رضی اللہ عنہ، یِمن گوٚو نکاح ییٚتھۍ رٮ۪تس منٛز۔ أڑۍ چھِنہٕ کران خاندرٕے عیٖزن دۄن درمیان، کیٛازِ؟ دَپان اَتھ پیٚیہِ طلاق۔ مسلم شریف، ترمذی شریف، عائشہ صدیقہ رضی اللہ تعالیٰ عنہا ٲس بیان کران، کورٮ۪ن چھُ نکاح کرُن مستحب عیٖز پتہٕ شوال کِس رٮ۪تس منٛز۔ تٔمِس آو عرض کرنہٕ، اما جان، کیٛازِ؟ فرمووُکھ، کیٛازِ مےٚ چھُ گوٚمُت نکاح رسول کریم عیٖزن دۄن درمیان شوال کِس رٮ۪تس منٛز۔ ژےٚ ووٚنہی نہ کٔرۍ زِ شوال کِس رٮ۪تس منٛز نکاح، نہ محرمس منٛز، نہ صفر کِس رٮ۪تس منٛز۔ یِمے خۄدایَن بنٲے۔ اَمیُک مطلب گوٚو، ژٕ چھُکھ خۄدا صٲبس وَنان، ژےٚ چھی نہٕ یِم رٮ۪تھ زٕ ترٛےٚ لٔگمٕتۍ بناوٕنۍ۔ استغفر اللہ۔ بہرحال، نبی اکرم صلی اللہ علیہ وسلم پھِر سلام، آفتابس یُس گرہن اوس، سُہ اوس مۄکلیومُت، سُہ اوس۔ صحابہٕ صٲبو کوٚر عرض، یا رسول اللہ، نمازِ منٛز پٔکِو تُہۍ اکھ قدم برونٛٹھ۔ بیٚیہِ اوس نبی صٲبن نمازِ منٛز تُلنومُت اتھٕ برونٛٹھ پہن۔ صحابہٕ صٲبو کوٚر عرض، یہِ دستِ مبارک نیوٗ تۄہہِ نمازِ منٛز برونٛٹھ، یہِ کوٚت نیوٗوٕ؟ نبی اکرم صلی اللہ علیہ وسلم فرموو، صحابہ، اصل منٛز تُل مےٚ نماز پران پران اللہ تعالیٰ ہن جنتُک پردٕ تھوٚد۔ تٔمۍ ہوو مےٚ دچھ ترٛوٚنٛگ۔ کیٛاہ ہوونم؟ مےٚ دِژ اتہِ دچھ ترٛوٚنٛگِس تھپھ۔ مےٚ دوٚپ، بہٕ ژٔٹِتھ قیامتس تام کھٮ۪ن لُکھ تَمہِ منٛز دچھ۔ فرمووُکھ، مےٚ یُتھُے دستِ مبارک پِلنو، اللہ تعالیٰ ہن ترٛوو پٮ۪ٹھٕ پردٕ، وۄنۍ کھٮ۪مو جنتس منٛزٕے، وۄنۍ کھٮ۪مو۔ صحابہٕ صٲبو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، جنتس منٛز کھٮ۪ن چٮ۪ن لُکھ، پِشاب پاخانہ آسہِ نا؟ نبی اکرم صلی اللہ علیہ وسلم فرموو، نہ چھُ پِشاب، نہ چھُ پاخانہ، نہ چھُ تھۄکھ، نہ چھِ نس کرٕنۍ صاف۔ جنتس منٛز چھُ انسان صاف و شفاف۔ نہ حض یہِ کھٮ۪مو، تتھ کیٛاہ گژھِ؟ فرمووُکھ، کھٮ۪تھ چٮ۪تھ نیرِ عرقہٕ ژھٹا اکھ، خوشبو عنبر، خوشبو۔ ذکر کران کران نیرِ عرقہٕ ژھٹا اکھ، زبردست خوشبو آسہِ، زبردست مُشک آسہِ، تمی سۭتۍ شرٛپہِ یہِ ہن کھیوٚمٕژ۔ یا نیرِ ڈاکُر اکھ، ذکر کران کران، باقٕے ہن شرٛپہِ۔ جنتس منٛز چھُنہٕ پِشاب وغیرہ۔ اچھا، اللہ تعالیٰ کیٛاہ دِبی؟ اللہ پاک فرماوان، وَكَوَاعِبَ أَتْرَابًا۔ دھیان تھٲیِو۔ بیٚیہِ دِمہٕ بہٕ جوان کورِ تۄہہِ، یِم نو عمر آسن، انہرشہِ آسن۔ اما کۭژاہ خوٗبصوٗرت۔ نہ حظ، اللہ پاک یَس فرمایہِ، تِم بنایہِ مےٚ پانہٕ، تِم کۭژاہ رٕژ آسن۔ اللہ پاک فرماوان، إِنَّا أَنشَأْنَاهُنَّ إِنشَاءً فَجَعَلْنَاهُنَّ أَبْكَارًا عُرُبًا أَتْرَابًا لِأَصْحَابِ الْيَمِينِ۔ اللہ پاک فرماوان، صاف شفاف گرٕ واجنہِ چھِ مےٚ تھٲومٕژ تۄہہِ خٲطرٕ تیار۔ نہ چھُ کٲنٛسہِ اَتھٕ لوگمُت، نہ چھُ کٲنٛسہِ وٕچھمٕژ۔ اما کِژھ چھِ؟ كَأَنَّهُنَّ الْيَاقُوتُ وَالْمَرْجَانُ۔ زن چھِ یاقوٗت، زن چھِ مرجان۔ اما خوٗبصوٗرت کۭژاہ۔ نبی اکرم صلی اللہ علیہ وسلم کوٚر بیان، فرمووُکھ، صحابہ، جنتس منٛز وٕچھ اکھ جنتی حوٗرِ۔ کس وٕچھ؟ یِتھ کٲٹھۍ ترٛایہِ نظر، سۄ دَپٮ۪س، بہٕ چھَس چٲنۍ گرٕ واجِنۍ۔ یہِ ترٛایہِ نظر، 70 ؤری گُزرن أکِس نظرِ سۭتۍ۔ یہِ ڈالہِ نظرٕے۔ خوٗبصوٗرت چھَنا؟ یعنی روٗزِتھ گژھِ اِنسان، کیٛاہ گژھِ؟ پتہٕ یِیَس یپٲرۍ بیٛاکھ، دَپٮ۪س، ہے، بہٕ تے چٲنی زنان چھَس، بہٕ تے چٲنی گرٕ واجِنۍ چھَس، مےٚ کُن تہِ دِ نظرا۔ یہِ دی نظر تَس کُن۔ 70 ؤری گُزرن تٔمِس سۭتۍ۔ کٔژ ؤری؟ وۄنۍ دٔپِو تُہۍ، میلن کۭژاہ؟ 72 حوٗر۔ کۭژاہ؟ عبداللہ بن مسعود چھُ فرماوان، تیٖژ چھِ حوٗر خوٗبصوٗرت۔ 70 پردٕ چھِس لٲگِتھ۔ کٔژ؟ یۄس أڑجن چھِنہ أنٛدرٕ سفید وَس آسان، 70 پردٕ لٲگِتھ تہِ چھَس سۄ وَس یِوان أتھۍ۔ ترٛیش چیٚیہِ، سورُے یی أتھۍ، یہِ کپٲرۍ کپٲرۍ چھُ وَسان۔ اور ہمیشہِ روزن انہرشہِ۔ اگر ژٕ ساسہِ لٹہِ تِمن نِش گژھکھ، ساسہِ لٹہِ باسی ژےٚ یِم چھِ انہرشہِ۔ کیٛاہ چھِ؟ کوٚرمُت چھُ ہیٚکھ نہٕ کینٛہہ۔ تیٖژاہ چھِ حوٗرٕ خوٗبصوٗرت۔ منٛزٕ گژھِ جنتس منٛز میوٗزک۔ کیٛاہ؟ پانے بنہِ میوٗزک کُلٮ۪ن، پن پترن۔ لوٗکھ دپن، اما یہِ میوٗزک کیٛاہ گوٚو؟ دپنکھ، یہِ ترٛوو اسُن حوٗرِ عینہن۔ حوٗرِ عینہ گٔے جنتہٕ چٮ۪ن حوٗرن ہٕنٛز سردار۔ سۄ ترٛایہِ دنٛد یَلہٕ، سۄ ترٛایہِ اسُن، تتہِ بنہِ میوٗزک جنتس منٛز۔ سۄ کۭژاہ خوٗبصوٗرت آسہِ۔ مَس چھُ کلہٕ پٮ۪ٹھ کھورن تام۔ أکِس عام جنتیَس دی پروردگار 72، 72 حوٗرٕ۔ کۭژاہ؟ پنٕنۍ گرٕ واجِنۍ تہِ آسٮ۪س، اگر سۄ نیک ٲس، اگر سۄ صالح ٲس۔ منٛزٕ چھُ مےٚ کران أڑۍ فون، دَپان، "ہتہٕ حظ دۄیہِ خٲرا کر۔" حالانکہ تِم چھِ مےٚ یار دوس۔ دَپان، "اَسہِ گژھِ پنٕنۍ گرٕ واجِنۍ تہِ تَتہِ آسٕنۍ۔" بہٕ چھُس دَپان، "محنت کٔرِو۔ وورُے یوت مہ کمٲیِو، محنت چھِ۔ اَتھ چھُنہ؟ مگر نیک خاتوٗن میلہِ کَس؟" پرٛٮ۪تھ کٲنٛسہِ جوانس چھُ تۄہہِ منٛز طمع۔ یہِ چھُ دَپان، 5 ؤرین کرٕ ہا بہٕ یِہوٚے نہ یہِ لو ایفیئر، غلط ریلیشن۔ البتہ ییٚلہِ بہٕ خانٛدر کرٕ، یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ خواب۔ 5 ؤرین کرِ ہن بدکٲری۔ الا ماشاء اللہ چھِ أڑۍ نیک۔ وۄنۍ ییٚلہِ خانٛدرُک ٹایم واتان، تۄہہِ چھو پَے یِم کیٛاہ ژھاران؟ اَسہِ گژھن تِم گرٕ واجنہِ میلنہِ، یِم نہٕ کٲنٛسہِ آسن وٕچھمٕژٕے۔ پٔری حظ، پٔری ژھاران۔ اَدٕ تِم وَسہِ آسمان۔ قرآن پاکس منٛز چھُ سورہ نساء، الخبيثات للخبيثين والخبيثون للخبيثات والطيبات للطيبين والطيبون للطيبات۔ اللہ پاک فرماوان، بدکار مرد یِم آسن، یِمن میلہِ نکاحن منٛز بدکارٕے خاتوٗن۔ یِم خاتوٗن بدکار آسن، یِمن میلہِ نکاحن منٛز بدکار مرد۔ ادلے کا بدلہ، ادلے کا۔ یِم پاک مرد آسن، تِمن میلہِ نکاحن منٛز پاک خاتوٗن۔ یِم پاک خاتوٗن آسن، تِمن میلہِ نکاحن منٛز پاک مرد۔ کیٛاہ میلٮ۪کھ؟ یہِ چھُ قانوٗن کس سُنٛد؟ ہاں، اگر کٲنٛسہِ جوانس انہُرۍ گٔے غلطی، خانٛدرٕ برونٛہہ برونٛہہ کوٚرُن توبہٕ۔ کیٛاہ کوٚرُن؟ توبہٕ۔ اُمید چھِ انشاءاللہ نکاح پتہٕ یی أمِس نیک گرٕ واجِنۍ، اگر توبہٕ۔ اگر بدکاری منٛز روٗد مبتلا، کانٛہہ گارنٹی چھنہٕ أمِس کینٛہہ نیک خاتوٗن۔ یہِ چھُ تھاوُن ذہنس منٛز۔ پٔکِو برونٛٹھ کُن۔ اللہ پاکس فرماو، ونہوس أسۍ رۄبا، بیٚیہِ کیٛاہ میلہِ جنتس منٛز؟ تُہۍ بوٗزِو برونٛٹھ کُن، یہِ چھُ اہم پوینٹ یُس بہٕ ونہٕ نا۔ یہِ چھُ شرابس مُتعلق اہم پوینٹ، یہِ بوزن سٲری ترٛیش۔ اللہ پاک فرماوان، تۄہہِ چھو پَے بیٚیہِ کیٛاہ میلہِ؟ وكأسا دهاقا۔ بیٚیہِ چاوناوٕ بہٕ جنتیَن شراب۔ کیٛاہ چاوناوَکھ؟ شراب، جام بھرے ہوئے۔ وۄنۍ چھُ سوال گژھان، پَتہٕ سُہ شراب آسہِ یِہوٚے کُس؟ ہے، یہِ نہ حظ، یہِ گوٚو خنزیٖر پِشاب۔ یِم چھِ منٛزٕ یِوان جوان چٮ۪تھ، یِم چھِ دَپان، ماجہِ موجے، اوٚش تھی نہ، کیٛاہ لَگیو؟ تَلے مےٚ ترٛاو بَتَس زیُن۔ دۄیہِ دۄہہِ چھُ لَگان پَے، یہِ چھُ اوسمُت تاوَن تہٕ ژھانڈان سیُن۔ یہِ کیٛاہ اوسمُت ژھانڈان؟ یہِ گوٚو شراب۔ شراب میلہِ جنتس منٛز۔ کتہِ؟ وٕچھ کیُتھ شراب۔ اللہ پاک فرماوان، يطاف عليهم بكأس من معين بيضاء لذة للشاربين لا فيها غول ولا هم عنها ينزفون۔ اللہ پاک فرماوان، پاک شراب، رنگ چھُ سفید، نہ کرِ تمہِ سۭتۍ کلہٕ دود، نہ رایہِ عقل، نہ رایہِ۔ گوٚو دُنیہکِس شرابس چھِ بٔڑۍ زٕ سزا، اکھ چھُ کران کلہٕ دود، بیٚیہِ کیٛاہ راوان؟ ہاے افسوس، وۄنۍ کوٗتاہ وَنو کٔشیٖرِ ہُنٛد؟ اَجہِ ماجہِ چھو پَے کیٛاہ وَنان فونَس پٮ۪ٹھ؟ وۄنۍ دٔپِو تُہۍ، نہ حظ، یہِ ما یِتھَے کٲٹھۍ وَنان؟ یِتھَے کٲٹھۍ، اچھا، لعنت کُس والہِ پانَس؟ ییٚلہِ ثبوٗت ژھانٛڈِ کانٛہہ، أسۍ دِمو ثبوٗت۔ مےٚ ووٚن 3 ؤری برونٛٹھ ممبرن پٮ۪ٹھ، مےٚ دوٚپُکھ، ہو، یِمن شرابن دِیِو لاکم، یِم کیٛاہ با کرن مٲلِس ماجہِ قتل۔ ؤنِو، گٔیا قتل؟ شرابہِ مارے ماجہِ؟ مٲلۍ مٲرکھا؟ یوٗز ؤری ووت مےٚ وَنُن، مےٚ دوٚپُکھ، ہو، شرٲبۍ کٔرِو کنٹرول، مےٚ باسان، یِم کَرن پنٛنٮ۪ن ماجٮ۪ن سۭتۍ تہِ بدکٲری۔ پرٛژھِو مولوی صٲبن، گٔژھِو پُلیٖس ڈپارٹمنٹس نِش، دَپُکھ، کیس چھا واتان، یِم نہٕ شو چھِ ہٮ۪کان وٕنہِ کٔرِتھ کینٛہہ۔ ماجہِ کران فون، دَپان، نیٚچوٗ چھُ یِوان شراب چٮ۪تھ، أسۍ چھِ ژَلان نٮ۪بر۔ تیٚلہِ ٲسۍ برونٛٹھ ماجہِ آسان گرس منٛز، نیٚچوٗ اوس یِوان، پتہٕ اوس مۄٹھ تھپھا دِوان، دَپان اوس، رۄب دِیِن جنت، ماجہِ کیٛاہ کرٕ؟ آز چھُ نیٚچوٗ آسان گرٕ۔ اکھ دۄہ اوس ماجہِ آس خۄش گژھان، میون شہزادٕ آو پٔزۍ پٲٹھۍ، وۄنۍ کرٮ۪م خدمت۔ نیٚچوٗ چھُ آز آسان، ماجہِ تہِ ژلان نٮ۪بر، دَپان، خبر غلط ما کرِ، شراب چٮ۪تھ چھُ۔ یتھ قومس منٛز ماجہِ ژلہِ نیٚچوٮ۪ن نِش، سُہ قوم چھُنا ڈُبِتھ؟ بیٚنہِ چھِ آز ژلان کالج، کوٚت؟ اَجہِ بیٚنہِ چھُ ونان بٔلِتھ وۄنۍ گرِکٮ۪ن، دَپان، مےٚ کٔرِو ایڈمِشن، دَپان، دۄہ نیرِ کُکُن؟ کالج۔ کیٛازِ؟ دَپان، بوے چھُ یِوان گرٕ شراب چٮ۪تھ، اگر اَتھٕ ترٛووُن غلط، بہٕ کُس جواب دِمہٕ خۄدایَس؟ یعنی شراب بایو ژلنایہِ پننہِ بیٚنہِ، استغفر اللہ، لعنت یِہُنٛد زِندٕ روزنس۔ اَجہِ کورِ چھِ ژلان ماسن، پۄپھن تہٕ مامن ہُنٛد، کیٛازِ؟ دَپان، اوٚت چھُ یِوان شراب چٮ۪تھ۔ یتھ گرس منٛز مٲلۍ سٕنٛدِ وجہ سۭتۍ کورِ ژلن، استغفر اللہ۔ بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ فرمووُکھ؟ اللہ تعالیٰ ہن کھیوٚو قسم۔ تۄہہِ چھا ذہن ییٚتی؟ اللہ تعالیٰ ہن کھیوٚو کیٛاہ قسم؟ مےٚ چھُ قسم پننہِ عزتُک۔ کمیُک؟ ییٚمۍ میانہِ خوف سۭتۍ شراب ژھُن ترٲیِتھ۔ خوف کٔمۍ سُنٛد گوٚژھ طٲری؟ پتہٕ کیٛاہ ژھُن ترٲیِتھ؟ اللہ پاک فرماوان، پاک حوضو پٮ۪ٹھ چاوناوان تریش۔ وۄنۍ چھُ سوال گژھان، پتہٕ تِم حوض کۭتیاہ؟ قرآن پاکس منٛز چھِ تِم کۭتیاہ؟ آ، قرآنس پٮ۪ٹھ چھُ اللہ پاک فرماوان، مثل الجنة التي وعد المتقون فيها أنهار من ماء غير آسن۔ اللہ پاک فرماوان، فی کُنہِ محلس تھاوٕ بہٕ برونٛٹھ کُنہِ نہر اکھ چالو جنتس منٛز، آبہٕ نہر، آبِ حیات، آبِ، تتھ آسہِ نہٕ مِکسِنگ، سۄ آسہِ جنتٕچ تریش۔ کمِچ؟ اللہ۔ جگر گوشا، آبِ زمزم چھِ ییٚتہِ چٮ۪وان، تمہِ سۭتۍ کوٗتاہ سکوٗن میلان۔ تھکان چھا آبِ زمزم چٮ۪تھ کانٛہہ؟ آبِ زمزمس چھِ اکھ کالٹی، خبر تُہۍ چھِوا سمیمٕتۍ؟ تُہۍ چیٚیِو سُہ خبر کوٗتاہ، تمہِ سۭتۍ چھُنہٕ پِشاب یِوان کینٛہہ۔ ییٚلہِ غلبہٕ چٮ۪مو پتہٕ، اللہ ماشاء اللہ۔ آبِ زمزمس چھُ شفا۔ آبِ زمزم چٮ۪تھ چھُنہٕ تنگ کٕہٕنۍ یِوان، ما۔ اگر ییٚتہِ آسہِ کٲنٛسہِ آبِ زمزم، ییٚتہِ مےٚ بتہٕ توٗرۍ واتنٲیزیو اکھ بوتل، بہٕ چٮ۪مہٕ، ہاں؟ تہٕ یاد تھووا؟ آبِ زمزم چھُ مےٚ ٹوٹھ پانس۔ تُہۍ وٕچھِو، یۄس جنتٕچ نہر آسہِ، جنتس بٕتھِ کِنۍ پکان آبِ حیات۔ خۄدایا، ییٚلہِ اکھ دم آسو چٮ۪وان تہٕ سکوٗن کیُتھ آسہِ میلان۔ اما بیٚیہِ کیٛاہ میلہِ؟ اللہ پاک فرماوان، آبٕے یوت کتہِ؟ وأنهار من لبن لم يتغير طعمه۔ اللہ پاک فرماوان، دۄدٕ نہرِ تہِ آسن، مِکسِنگ چھنہٕ تتھ دۄدس کِہیٖنۍ۔ جنتُک دۄد کتیُک؟ واللہ اعلم سُہ کیُتھ آسہِ۔ اما بیٚیہِ کیٛاہ آسہِ؟ وأنهار من خمر لذة للشاربين۔ شراب نہرِ، کم؟ جنتُک شراب، یتھ ناو چھُ شرابن۔ وسقاهم ربهم شرابا طهورا۔ پاک شراب۔ گٔے ترٛےٚ نہرِ۔ آبہٕ نہرِ کٔژ گٔے؟ دۄدٕ نہرِ، شراب نہرِ، ژوٗرِم نہرِ۔ وأنهار من عسل مصفى۔ ماچھ نہرِ آسن جنتس منٛز۔ ژور نہرِ فی کُنہِ محلس۔ صحابہ صٲبو کوٚر عرض، یا رسول اللہ، یِم محل کَمِکۍ آسن بنٲوِتھ؟ فرمووُکھ، اکھ سیٖر آسہِ سۄنہٕ سٕنٛز، بیٛاکھ سیٖر آسہِ چاندِ ہٕنٛز۔ اَمہِ نِش چھِ وَنان زنان مَڑٮ۪ن ؤنِو گرِ جنت، کیٛاہ ؤنِوکھ؟ تِمن چھِنہ لالٕچ زیادٕ، چسکہٕ چھُکھ۔ تِم اگر تعزیتس تہِ چھِنہ سٲنۍ زنان مٔڑۍ کُن گژھان، تِم کَتہِ چھِ تَتہِ عبرت کران حٲصِل؟ تِم چھِ تَتہِ تہِ آسان گٔنٛزراوان سموار کۭتیاہ چھِکھ، بستر کۭتیاہ چھِکھ۔ اگر تِمن چلہِ، تِم ترٛاوَن وارڈ روٗمس تَمہِ ساتہٕ دروازٕ۔ تعزیت وِزِ تہِ نہ، گٔنٛزراوَن بستر، کیٛاہ گٔنٛزراوَن؟ اکثر چھِ سٲنۍ زنان مٔڑۍ تعزیت کٔرِتھ یِوان، پتہٕ دپان گرِ خاندارس، "وٕچھ تو ییٚتہِ کیٛاہ چھُ؟" کیٛازِ؟ ژٕ تو اکھ اکھ پردٕ چھُ تِمن۔ کیٛاہ چھُکھ؟ تو لابی کِژھ چھکھ؟ خبر یہِ ٲسا لابی وٕچھنہِ گٔمٕژ کِنہٕ عبرت حٲصِل کرنہِ؟ بہرحال، زنان مَڑٮ۪ن گژھِ جنت وَنُن زیادٕ پہن۔ کیٛاہ گژھٮ۪کھ وَنُن؟ یِمن ؤنِو تَتہِ چھُ سۄنہٕ سٕنٛدۍ مکان، چاندِ ہِنٛدۍ، لالٕچ گژھٮ۪کھ نٮ۪مازِ سجدہ دیُن۔ یِم چھِنہ زیادٕ بے نمٲزۍ، سارے چھِنہٕ بہرحال ہِشی کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو حدیث پاکس منٛز، فرموو صحابہ، اللہ پاکن کھیوٚو قسم، مےٚ چھُ پننہِ عزتُک قسم۔ کمیُک؟ ییٚمۍ شراب یٔژ قطرٕ چیٚیہِ، ییٚمۍ شراب، ضروٗر بہ ضروٗر چاوناوس تٔژ قطرٕ شراب جہنمی ہٕنٛز ناپٲکی، خوٗن پاک تژرٲیِتھ۔ کوٗتاہ تژرٲیِتھ؟ نبی اکرم صلی اللہ علیہ وسلم فرموو، اگر کینٛہہ قطرٕ تَمِکۍ ترٛاوو دُنیاہس کُن، فصلہٕ گژھن تباہ۔ فصلہٕ کیٛاہ گژھن؟ اور تِمٕے قطرٕ یِن چاوناونہٕ شرابین، یۄس قطرٕ چیٚیِن، ییٚمۍ 5 ؤرین چیوٚو شراب۔ خدایا، تُہۍ سوٗنٛچِو، سُہ کۭژاہ ناپٲکی چیٚیہِ جہنمس منٛز۔ تٔمِس کیٛاہ کیٛاہ چاونایہِ پروردگار تتہِ؟ خدایا، أکِس حدیث پاکس منٛز فرموو صحابہ، اللہ پاک چاونایہِ ضروٗر بہ ضروٗر شرابِ نہرِ غوطہ۔ کیٛاہ؟ تہِ کیٛاہ حض گوٚو نہرِ غوطہ؟ فرمووُکھ، یِمو خاتوٗنو دُنیاہس منٛز بدکٲری آسہِ کٔرمٕژ، کیٛاہ آسہِ کٔرمٕژ؟ تِہنٛدیو شرم گاہو کِنۍ گژھِ ناپٲکی ہٕنٛز نہرِ چالوٗ۔ پتہٕ یِن شرٲبۍ اننہٕ، یِمن یی سُہ چاوناونہٕ۔ استغفر اللہ۔ یِم آسن اکھ دام چٮ۪وان، سورُے جسم آسہِ چھٔلِتھ تہٕ چھُکِتھ کوٚتھن وسان؟ نٹھن پٮ۪ٹھ وسان۔ اللہ تعالیٰ دِیِن نجات۔ وۄنۍ دٔپِو تُہۍ، جسم آسہِ شاید 5 فُٹ، اَمی آیہِ جلدی وسان جسم، جہنمس منٛز آسہِ نہٕ 5 فُٹ جسم۔ مشکات شریفس منٛز چھُ حدیث بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ صحابہ، أکِس جہنمی سُنٛد جسم آسہِ تیوٗتاہ بوٚڑ، فرمووُکھ، کنہٕ پھیٚجہِ پٮ۪ٹھ پھیٚکِس تام چھُ 700 ؤری سفر جسم۔ کوٗتاہ؟ اللہ تعالیٰ دِیِن نجات۔ وۄنۍ اوس سورُے سہلٕے۔ اوترٕ اوس مےٚ پہٲڑی علاقس منٛز أکِس جایہِ بیان، تَنہٕ گوٚو واریاہ ٹایم۔ یعنی مےٚ باسان 10,000 فُٹہٕ ہیوٚر اوسُس بہٕ۔ واریاہ حض، 10 پٮ۪ٹھ 15,000 پہاڑس پٮ۪ٹھ حض۔ ہٲبتھ اوس گژھان تَتہِ۔ کینٛہہ دۄہ گٔے، بہٕ ووتُس گرٕ، تَتہِ گوٚو ایکسیڈنٹ تٔتھۍ پہاڑس پٮ۪ٹھ۔ مےٚ پھیوٗر کینٛہہ، مےٚ اوس نہ وٕچھمُت تھزر۔ پتہٕ گوٚوُس بہٕ کینٛہہ ٹایم بعد بیٚیہِ تپٲرۍ۔ یِم تَتہِ ڈیوٹی چھِنہ، تِم ٲسۍ پتہٕ مےٚ وَنان، دوٚپُکھ، "اوترٕ گوٚو نہ حض ایکسیڈنٹ؟" دوٚپُکھ، "تَمہِ گاڑِ منٛز حض درٛاوٕے پتہٕ شراب تہِ۔" یعنی شراب چٮ۪تھ ٲسۍ کھٔتمٕتۍ جانان پہاڑس پٮ۪ٹھ۔ تَتہِ وٲتۍ ڈُلن ڈُلن بۄنہٕ کنہِ آو موت۔ تُہۍ ؤنِو، تِم کِتھ کٲٹھۍ گژھن کھڑا رسوٗلِ کریٖمس بٕتھِ کنہِ؟ جوابٕے چھُنہ کٲنٛسہِ دِوان، مرنُے چھُنہ۔ جوانا، جہنم چھُ برحق۔ اور جہنم چھُنہٕ لۄکُٹ چیٖزا کینٛہہ۔ جہنمُک کٔرِو تُہۍ تصور، کیٛاہ کٔرِو؟ بہٕ دِمے مثال اکھ میانہِ جگر کھنٹہِ۔ ہا دھیان۔ کاندرٮ۪ن چھُ تَتھ تُندرٕ وٕچھمُت، تُندرٕ یَتھ منٛز ژوٚٹ زالُن۔ تُندرس چھُ منٛزٕ آسان گلہِ نٮ۪بر گوٚمُت سُہ نار نہ بُشنٛگ۔ ییٚلہِ سُہ ہیوٚر کھسان تُندرٕ ہیوٚر سُہ نار۔ تُہۍ أنِو تصور، اگر تَمی ساتہٕ تَتھ منٛز کۄکر پوٚت ترٛاوہون، تٔمِس کیٛاہ مَتھِ؟ ہاں؟ اگر سُہ دزان دزان ییٚلہِ تُندرِ بڑکیو، پتہٕ دِمو نفر اتھ منٛز دٲرِتھ، پٮ۪ٹھ تھاووس 10-20 کوینٹل کٕنۍ، مطلب سُہ لمہِ تتھ کٕنہِ ہیوٚر، یپٲرۍ آسہِ دزان۔ خدایا، تُہۍ أنِو تصور، ییٚلہِ سُہ دزِ، نہ ہیٚکہِ دٔچھُن نیٖرِتھ، نہ کھووُر، نہ بۄن کُن، نہ ہیوٚر کُن، تٔمِس سُہ کُس چھۄچھُر کرِ؟ یِتھے کٲٹھۍ دِن جہنمس منٛز دکہٕ لُکن، کیٛاہ دِنکھ؟ تُہۍ وٕچھِو، ییٚلہِ جہنمس منٛز کلوٲری پیٚیہِ انسان، سُہ ما چھُ 10 فُٹ یا 20 فُٹ؟ خدایا، سُہ گژھِ وسان، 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 وسان جہنمس منٛز۔ دٔچھِنۍ تہِ نار، کھووُرۍ تہِ نار، بٕتھِ تہِ نار، پتہٕ تہِ نار۔ ژلہِ 100 ؤرِیس یپٲرۍ، دپہِ، بہٕ ژھانڈٕ گوٚل۔ کیٛاہ ژھانڈٕ؟ دروازٕ، دروازٕ جہنمُک۔ ژلہِ 100 ؤرِیس، اورٕ یِیَس نہٕ أتھی کینٛہہ۔ ماز آسہِ وسان تہٕ کھسان۔ 70-70 فرشتہٕ آسن عذاب دِوان، پِٹٲے کران۔ أڑۍ والن شراکہٕ، أڑۍ آسن زٮ۪و ژٹنس پٮ۪ٹھ، أڑۍ آسن نم کڑنس پٮ۪ٹھ۔ خدایا، منٛزٕ چھُ دروازس منٛز یِتھوے اونٛگُج پھسان، اتہِ کیٛاہ گژھان؟ موت چھُ یِوان، چھا؟ تُہۍ وٕچھِو، ییٚلہِ کنہِ پھوٚل آسن والان، پتہٕ اگر موت یی حض تہٕ مۄکلیو عذاب، مگر زِندس چلان عذاب۔ کس؟ بکریو سۭتۍ آسن چوب وسان۔ اور منٛزٕ آسٮ۪س نارو ہانکل دِوان دٲرِتھ، ٲسہٕ کِنۍ شرم گاہ کِنۍ کڑان۔ خدایا، سُہ آسہِ سورُے بستہٕ والان چھٔلِتھ۔ یہِ آسہِ 100 ؤرِیس پکان۔ کۭتِس کالس؟ 200 ؤرِیس۔ لمان آسہِ گٔلِس کُن۔ اتہِ ما یِیَس دروازٕے أتھۍ۔ پتہٕ یی واپس، دپہِ، بہٕ ژھانڈٕ یپٲرۍ۔ بس فرشتہٕ آسٮ۪س پتہٕ لاران۔ ہانکلہٕ، شراکہٕ، کنہِ، نار، خدایا رحم۔ گرم چھُنہٕ أسۍ ژالان، یُس جہنمس منٛز دزان آسہِ۔ تیوٗت بوٚڑ ماز آسٮ۪س وسان۔ پتہٕ آسہِ کرٛٮ۪کہٕ دِوان۔ بوزٮ۪س نہٕ کٕہٕنۍ۔ دٔچھِنۍ تہِ ژلہِ، کھووُرۍ تہِ ژلہِ، پتہٕ تہِ ژلہِ تہٕ بٕتھِ تہِ ژلہِ۔ پتہٕ بوزٮ۪س نہٕ کٕہٕنۍ، پتہٕ تھکہِ۔ نہ حض، ساسہٕ بٔدی ؤری گژھن۔ کۭتیاہ؟ افسوس، خدایا رحم، خدایا رحم۔ نہ حض، گیس چوٗلس پٮ۪ٹھ تھاوو 5 مِنٹن أسۍ اونٛگُج۔ تھاووا؟ ہیا؟ تَلہ کلام کر چالاک پٲٹھۍ۔ منٛزٕ چھُ توٚت ترٛیشہِ دام یا چایہِ دام پٮ۪وان زیٚوِ پٮ۪ٹھ، 7 دۄہن چھُنہٕ سمجھے یِوان کھاد چھُکھا کھٮ۪وان کِنہٕ کھنٛڈ چھُکھ کھٮ۪وان، چھا؟ اگر توٚت آب پھیوٚر پٮ۪ٹھٕ دِموے دٲرِتھ، پھُسر چھُ وَسان، چھا؟ تُہۍ وٕچھِو، ییٚلہِ دَزان آسہِ نارَس منٛز، أسۍ چھِنہٕ یِتھِ گرمی ژالنٕے گرما، یُس جہنمس منٛز دَزِ۔ خۄدایا رحم، استغفر اللہ۔ ساروی کھۄتہٕ تیش لگہِ زیادٕ جہنمس منٛز شرابٮ۪ن۔ کٕمن؟ شرابٮ۪ن۔ بس شرٲبۍ مرن، یِم ژھانڈن پہر تہٕ پہر۔ یِمن اوس مزٕ لوٚگمُت دُنیاہس منٛز، یِمن ٲسۍ ونان، ہتا کربلا، یِم ٲسۍ دپان، تہِ کیٛاہ گوٚو؟ ہتا صاحب صٲبو کنہِ گٔنڈۍ مٕتۍ شِکمہِ مُبارکس، یِم ٲسۍ دپان، تہِ کیٛاہ گوٚو؟ ہتا نبی صٲب ہسا پیٚیہِ کنہِ گنٛڈنہِ، تٔمۍ سا لایکھ کنہِ، تٔمۍ سا گٔے دندانہِ مُبارک شہیٖد۔ یِم ٲسۍ دپان، ہے، کیٛاہ چھُکھ 1450 ؤری مغروٗر، کیٛاہ گٔمٕتۍ؟ جوان نہٕ سُدھرنٕے۔ یوٗت گرم چھُ، بٲرِش چھَنہٕ وَسنٕے ما۔ آز گژھِ نا لُکھ مسجدن یِنۍ کِنہٕ پارکن منٛز گژھٕنۍ؟ جوان چھِ نژان پارکن منٛز، کورٮ۪ن سۭتۍ چھِ آب لڑٲے چلان، سۄ ما گژھِ رُکٕنۍ؟ زِنا گژھِ نہٕ رُکُن ییٚتہِ کینٛہہ۔ اَسہِ چھُنہٕ تیٚلہِ مَزَے لگان۔ ڈانس گژھِ نہٕ رُکُن ییٚتہِ کینٛہہ۔ سٲری ماسٹر چھِنہٕ سکوٗل یِنہٕ ہِوی کینٛہہ ما۔ أڑۍ یِنۍ 15 اگست تام قمیٖض یَزار لٲگِتھ مسجد۔ کیٛاہ یِن؟ کرن لا الہ الا اللہ۔ 15 اگست چھِ تِم شُرٮ۪ن اَتہِ کرناوان کالی بلا، کالی بلا۔ زن چھُ سیوٚد شیطانن بُتھ آسان لٲگِتھ۔ أتی نا 15 اگست۔ 16 اگست وٕچھِو تُہۍ وایرل کیٛاہ کیٛاہ گژھِ نیٹن ہُنٛد ڈانس۔ اکھ گٔے ڈانس کرُن۔ یِم بے شرم چھِ پتہٕ نیٹس تہِ کھالان تِم معصوم کورٮ۪ن ہٕنٛدۍ ڈانس۔ تۄہہِ چھُوا باسان اَسہِ وَسہِ بٲرِش؟ تۄہہِ چھُوا باسان أسۍ چھِ بٲرِشہِ لایق؟ شراب چھا ییٚتہِ کنٹرول گژھان؟ زِنا چھا ییٚتہِ کنٹرول گژھان؟ ڈسکو چھا ییٚتہِ کنٹرول گژھان؟ تُہۍ وٕچھِو نٮ۪مازِ ٹایمن کۭتیاہ لُکھ چھِ آسان کرکٹ سٹیڈیمن منٛز۔ اذان چھُ آسان چلان، ہوٗٹِنگ چھُ آسان چلان۔ تُہۍ وٕچھِو گرٛہن تہٕ آرن منٛز کۭژاہ کورِ تہٕ لڑکہٕ چھِ آسان ننگے کران سرٛان کیپرین منٛز۔ کۄٹھیو ہیوٚر چھُ کچھ لٲگِتھ ٹِٹھ۔ حالانکہ نبی صٲبن فرموو، ہاوان کوٚٹھ ہاوان وٲلِس تہِ لعنت، ییٚمۍ وُچھ تس تہِ لعنت۔ ننگے سرٛان کران، آبہٕ لڑایہِ کینٛہہ تام۔ ماسٹر نِوان کورٮ۪ن ایٚکسکرشن، ژٕ وَن آبہٕ لڑٲے۔ تِمن زَن وَنان یہِ کیٛاہ، دَپان، ہے، یِم چھِ کورِ، ہتا استغفر اللہ۔ کورِ سۭتۍ ژٕ کَرکھ آبہٕ لڑٲے کورِ سۭتۍ؟ کِہیٖنۍ چھُنہٕ اَسہِ اَندر، مطلب مَرنُے چھُنہٕ۔ بہٕ چھُس دَپان خۄدایا، واللہ العظیٖم، بہٕ چھُس دَپان اَسہِ چھِ بٔڑ آش، اَسہِ کَرِ سُفٲرِش رسول اللہ۔ بہٕ چھُس دَپان ییٚلہِ سُہ شرابٮ۪ن وٕچھِ خۄدایا، سُہ دِیَکھ تِمَن کُن نظر۔ جنتَس منٛز چھِ ژور نہرِ، کٔژ نہرِ؟ پوٗنٛژِم نہر چھو پَے یۄس تمام نہرن چھُ سردار؟ سُہ گوٚو حوضِ کوثر۔ کیٛاہ گوٚو؟ حوضِ، قرآن پاکس منٛز اللہ پاک فرماوان، إنا أعطيناك الكوثر۔ یا رسول اللہ، مےٚ حض کوٚرُے ژےٚ کوثر عطا۔ کیٛاہ کوٚر مےٚ عطا؟ کوثر۔ نبی اکرم صلی اللہ علیہ وسلم فرموو صحابہ، حوضِ کوثر چھُ حوض اکھ۔ فرمووُکھ تمِچ ترٛیش چھُ دۄدٕ کھۄتہٕ زیادٕ سفید، دۄدٕ کھۄتہٕ زیادٕ، ماچھ کھۄتہٕ زیادٕ میٖٹھ۔ فرمووُکھ چِنہِ پیالہٕ چھِ تتھ منٛز تیٖتۍ، آسمانس منٛز چھِنہٕ تیٖتۍ تارک کینٛہہ۔ سُہ کُس چاوناوِ؟ فرمووُکھ بہٕ چاوناو پانے پننِس اُمتس پننہِ دستہِ مُبارکہٕ سۭتۍ۔ تُہۍ أنِو جوانو تصور، ییٚلہِ روزِ محشرس منٛز بھیٖڑ لگہِ، کیٛاہ لگہِ؟ ییٚلہِ صف بندی لگن، پتہٕ آسن سٲری پیالہٕ ہٮ۪تھ پیاران۔ ییٚلہِ أسۍ أکِس اکھ آسو تتہِ ونان، ہو پٔکِو برونٛٹھ کُن، دپان نبی صٲب چھُ بُتھِ کنہِ۔ مطلب ییٚلہِ بُتھِ کنہِ آسہِ رسول اللہ، حاج صٲب ییٚلہِ حجس چھُ گژھان، پتہٕ چھُ یِم گایِڈ تتہِ دپان، کھوٗلِو أچھ، بُتھِ چھُ کعبہٕ۔ نہ، اوٚش چھا رُکان؟ تتہِ کِژھ کیفیت گژھان؟ یِم نہٕ گٔمتۍ تِمن سوٗنٛچتن پروردگار، مےٚ باسان یورٕ چھِ کمٕے گٔمٕتۍ، یِمن چھُنہٕ سمجھے یِوان یہِ وُنہِ۔ دَپیٛاے مےٚ کعبہٕ چھُ مکس منٛز، سمجھ آوا کینٛہہ؟ کتہِ چھُ؟ تتھ وٕچھِتھ چھُ اوٚش وسان، کیفیتٕے چھُ بدلان۔ تُہۍ وٕچھِو ییٚلہِ روزِ محشرس منٛز ونن تھٲیِو اوٚش تُلِتھ، تُہۍ ترٲیِو اچانک أچھ یَلہٕ، تۄہہِ ہاوہونو نبی۔ کُس ہاوہونو؟ تُہۍ وٕچھِو ییٚلہِ أسۍ نِن حوضِ کوثرس قریٖب، ییٚلہِ أسۍ أچھ کھولو، ییٚلہِ أسۍ تِمن زُلفن کُن نظر پیٚیہِ، خۄدایا، ییٚلہِ أسۍ تِمن دندانہِ مُبارکن کُن نظر پیٚیہِ، ییٚلہِ تتھ چہرس کُن نظر پیٚیہِ، ییٚلہِ تتھ عمامس کُن نظر پیٚیہِ، سُہ نبی اکرم صلی اللہ علیہ وسلم آسن آن بان اور شان کے ساتھ۔ پتہٕ ییٚلہِ تِم اسہِ کُن نظر ترٛاون، خۄدایا، ییٚلہِ یورٕ پِلنایہِ اُمتی اتھٕ، اورٕ پِلنایس نبی گِلاس۔ کیٛاہ پِلنایس؟ نہ حض، ییٚلہِ اتھٕ ٹکرِ اتھن سۭتۍ، نظر ٹکرِ نظرن سۭتۍ، خۄدایا، سُہ منظر کیٛاہ آسہِ؟ فرمووُکھ صحابہ، ییٚمہِ اکھ قطرٕ چوٚو شراب، تٔمِس پٮ۪ٹھ چھُ حوضِ کوثر حرام۔ ییٚمہِ اکھ قطرٕ چوٚو شراب، تس پٮ۪ٹھ چھُ حوضِ کوثر حرام۔ استغفر اللہ۔ یس جوانس حوضِ کوثر گوٚو حرام، سُہ گوٚو ناکام، سُہ گوٚو۔ میانہِ جگرو، پننِس نبیَس سۭتۍ کرو صلح، پننِس رۄبس سۭتۍ کرو صلح۔ وۄنۍ دٔپِو تُہۍ، ژےٚ کیٛازِ ووٚنُتھ یوٗت تہجدس پٮ۪ٹھ؟ امہِ موٗجوٗب ووٚنُن تہجدس پٮ۪ٹھ یوٗتاہ، لُکھ چھِنہٕ فرض نماز پران، تاکہِ لُکن یی سمجھ، ییٚلہِ تہجدس چھِ ییٖژ فضیلت، فجر نماز کۭژاہ فضیلت آسہِ۔ فجر چھِنہٕ جوان پرنٕے۔ حالانکہ یِم چھِ لاسٹ کلام جوان، یِم بوزکھا؟ مگر یِم کلام چھُس بہٕ پرٛٮ۪تھ جایہِ کران، یِتھے زیادٕ۔ کیٛازِ یِم چھِم ضروٗرت باسان۔ فجر نمازِ ہُنٛد قسم چھُ کھیوٚمُت پروردگارن۔ والفجر، قسم چھُم فجر نمازِ ہُنٛد۔ فجر چھا پران صُبحن کِنہٕ شامن؟ صُبحٕکۍ وقتُک تہِ کھیوٚو قسم رۄبن۔ والصبح اذا تنفس، قسم چھُم صُبحٕکۍ وقتُک۔ سٲنۍ پرٛٲنۍ ٲسۍ ونان، صُبحُک وقت گوٚو بخت۔ اگر بغیر تہِ آسی لارُن، کر ٲسۍ لاران؟ جوانا، پڑھا لکھا جوان چھُ خودکشی کران۔ پڑھا لکھا جوان چھُ بے روزگار، M Phil, M take, B take کٔرِتھ۔ اما یِم کتہِ آسن؟ کانٛدُر کٕنان ان پڑھ صُبحٲے ژوٚٹ۔ پڑھا لکھا گٔنٛزراوان کۄنٛگ کٔژ زٔنۍ آیہِ ژوٚٹ نِنہِ۔ یِم چھِ تماشہٕ وٕچھان۔ ان پڑھ ماران کۄکر، پڑھا لکھا گٔنٛزراوان کٕم کٕم آے کۄکر، ریٹھا کیٛاہ چھِ۔ یِم کیٛازِ گٔے زارِ خلیل؟ وجہ کیٛاہ گوٚو یِمن؟ خوار، ذلیل، سٲری پڑھا لکھا چھِنہٕ ہِوی کینٛہہ، مگر اکثر پڑھا لکھا بنے ان پڑھ۔ یِم گٔے ڈپریشنٕکۍ شکار۔ وجہ، نوکری ما چھِ کُنہِ، روزگارٕے ما چھُ؟ کرن کیٛاہ تیٚلہِ؟ یِم تھاوان پننہِ ڈگری سٹیٹس، تَمہِ سۭتۍ میلہِ نوکری؟ سٹیٹس تھاونہٕ سۭتۍ کیٛاہ گژھِ؟ ییٚلہِ گرِ وٕچھُن کُنے زَن پان، یہِ جوڑان غٲر محرم کورٮ۪ن سۭتۍ تعلقات، تَمہِ سۭتۍ میلہِ نوکری؟ میانہِ جگر کھانٹیا، یوٗت پوٚرُتھ لیوٚکھُتھ، یور آوُکھ نہٕ کینٛہہ رۄب سٕنٛدِس دربارس منٛز۔ سُہ کُس مُصیٖبت چھُ، سُہ کۄس پریشٲنی چھِ، سُہ کُس غم چھُ یتھ نہٕ حل چھُ رۄب سٕنٛدِس دربارس منٛز؟ پرٛٮ۪تھ کُنہِ مسلس چھُ حل نٮ۪ماز۔ ییٚمۍ جوانن وٕچھ، از کیٛاہ چھِ نوکری میلان، وٕچھ کیٛازِ؟ تۄہہِ چھا باسان یِمن ٹیلنٹ چھُ لڑکن، تِم چھِ گرِ بِہِتھ؟ چھا؟ مارکس تہِ نِکھ ہاے، ڈگری تہِ چھکھ، زبردست قٲبِل چھُ۔ وجہ؟ اللہ تعالیٰ ہس نِش چھنہٕ قٲبلیت چلان، تتہِ چھِ قبوٗلیت چلان۔ یہِ اوس قٲبِل، یہِ اوس مارکس نِوان، یہِ اوس کران کٲم، یہِ اوس رٲژ ہٕنٛزِ 3-3 بجہِ تام کران وُنہِ أنٛدُر تہٕ پران۔ فجرس اوس شۄنٛگان۔ أمِس اوس رۄبن تَمی ساتہٕ مُقدرس لیوٚکھمُت ناکٲمی۔ کیٛازِ؟ 3 بجہِ تام پوٚر أمۍ Newton, Albert, gram بیل، شیکسپیئر، فجرس شۄنٛگ۔ کاش یہِ فجرس 3 بجہِ تام اگر أمۍ انگلش کتابن پٮ۪ٹھ وُنہِ أنٛدُر کوٚر، 10 منٹن یی زِ پتہٕ مسجد۔ قٲبلیت ٲسٕے، قبوٗلیت دیٖہی پروردگار۔ قٲبِل شُرۍ گٔے تباہ۔ پڑھا لکھا جوان چھُ منٛگان مٲلِس وُنہِ، اوٚبجی، کیٛاہ لگہِ صابنہِ چیٚٹۍ دِکھو؟ کرور خرچووُن ڈگری، وُنہِ چھُ صابنہِ چیٚٹۍ مٲلِسٕے منٛگان۔ أمِس کیٛاہ گوٚو؟ یہِ ما چھُ یور یِونٕے؟ أمِس چھُ تقدیٖرس لیکھِتھ زوال، أمِس چھُ تقدیٖرس لیکھِتھ بے روزگٲری، کھجل خٲری۔ نٮ۪مازِ ما آوٕے؟ یتھ گرس نٮ۪ماز، یس فردس نٮ۪ماز، سُہ چھُ کامیاب، تس چھُ برکت، تس چھُ سکوٗن۔ لاسٹ کلام۔ یُس بے نماز، بے نمٲزِس بے برکتی، بے نمٲزِس بے سکوٗنی، بے نمٲزِس لا علاج بٮ۪مارِ۔ اسہِ اوس بُزرگ اکھ فرماوان، دوٚپُن، برکتس چھِ شےٚ حصہٕ۔ کٔژ حصہٕ؟ دوٚپُن، پانٛژھ چھِ بازرٕ کٮ۪ن۔ کٕمن؟ اکھ چھُ گامہٕ کٮ۪ن۔ اسہِ دوٚپُس، کیٛازِ؟ دوٚپُن، یوٚتام گامٕکۍ چھِنہ نِندرِ وۄتھان، بازرٕ کیٛاہ چھُ آسان 4-5 ساسن سیل مۄکلٲومٕژ کٔرِتھ، تِم چھِنہ سُلہِ سُلہِ وۄتھان۔ دوٚپُن، یۄس یہِ اکھ برکت گامہٕ کٮ۪ن چھَنہ، یہِ تہِ چھِ 9 بجہِ تام پھیران گرٕ پتہٕ گرٕ، تتہِ چھِنہ کھرٛۄکھٕے یوت نیران۔ دوٚپُن، یہِ تہِ چھِ پتہٕ وۄٹھ 9 بجہِ ژھٕنان کوٚت؟ بازر۔ مگر مےٚ باسان، یہِ چھُ پوٚز، تۄہہِ چھا پَے کیٛازِ؟ مےٚ وٕچھ بازرٕ کیو بنٲومٕژ أکسٕے مرلس منٛز ترٛےٚ پور مکان۔ گامن منٛز چھُ ترٛٮ۪ن مرلن منٛز باتھ روٗم، تتھ تہِ چھِ لیٖک۔ چھا؟ گامٕکۍ کتہِ ہاسپٹلن منٛز ایڈمِٹ؟ کتہِ؟ ہاسپٹلن منٛز۔ وۄنۍ دَپٮ۪کھ، وۄنۍ چھِ کھیٚنۍ تۄہہِ ڈبل ژوٚٹ، چنہٕ چھُ کھیوٚن، تِم چھِ کٕنان شہرٕکۍ نٮ۪برٕ کَنۍ، کَڑان چھِکھ تِم تہِ رۄپیہِ، أنٛدرٕ کَنۍ چھِکھ ڈاکٹر لُٹاوان، نٮ۪برٕ کَنۍ ہُم تہٕ لُٹان گامٕکۍ۔ باغ کٕمَن تہٕ گامہٕ کٮ۪ن، دانہِ کٕمَن گامہٕ کٮ۪ن، ڈوٗنۍ کٕمَن گامہٕ کٮ۪ن، شہرٕ کٮ۪ن تہِ کِہیٖنۍ نہٕ بِچارٮ۪ن، برکت کٕمَن شہرٕ کٮ۪ن، بے برکتی گامہٕ کٮ۪ن۔ سٲری گامٕکۍ چھِنہٕ ہِوی، سٲری شہرٕکۍ چھِنہٕ ہِوی۔ مےٚ ووٚن اوترٕ شہرٕ کٮ۪ن، تۄہہِ تہِ چھو وۄٹَن وۄٹَن آمٕژ۔ دوٚپُکھ، کیٛازِ؟ دوٚپُکھ، تۄہہِ تہِ یُس نوٚو طبقہٕ چھُنا، انگریز طبقہٕ، یِم تہِ ما چھِ نٮ۪ماز پرنٕے۔ بے نٮ۪مازیو لُٹایہِ پُرنٮ۪ن ہٕنٛز پُرنہِ۔ یِمو گاجہِ پُرنہِ، یِم چھِ صرف کٕننس پٮ۪ٹھ، برکتھٕے ما چھکھ۔ ییٚتہِ کٲنٛسہِ مٲلۍ ٲس زٔمیٖن تھٲومٕژ، یِمو بے نٮ۪مازیو کٕنۍ۔ ییٚتہِ کیٛاہ پراپرٹی ٲس، بے نٮ۪مازیو کٕنۍ۔ کیٛازِ؟ بے نٮ۪مٲزۍ نہ رَٹہِ أمِس زٔمیٖن، نہ رَٹہِ أمِس آسمان۔ ہوٗنِس ترٛاوو ژۄچہِ کھنٛڈ 3 دۄہن، سُہ تہِ چھُ 40، سُہ تہِ چھُ وفادٲری کران مٲلکس۔ چھا؟ سُہ گوٚو ہوٗن، ییٚمِس کُن نہٕ پلو لگُن چھُ برداشی۔ تٔمِس تہِ ییٚلہِ ڈسٹ بِنُک موٚکُر بتہٕ چھِنہ ترٛاوان، سُہ تہِ چھُ وفادار مٲلکس۔ ژےٚ تہٕ مےٚ گٔے 40، 40 ؤری، 30، 30 ؤری کھٮ۪وان خٲلقہٕ سُنٛد۔ أسۍ چھا سجدٕ ترٛاوان؟ انشاءاللہ نمازن کرو رٲچھ، ٹھیٖک چھا؟ انشاءاللہ۔ اللہ تعالیٰ دِیِن صحیح فہم، صحیح سمجھ، عمل کرنُک توفیق۔